کتہِ روزِ ہا سۄ پیٖر پرستی تہٕ شخص پرستی؟ کتہِ روزِ ہا سۄ مسلک پرستی تہٕ نظریات پرستی؟ یُس بوٚڑ بارٕ دُشمن چھُ، تتہِ چھُ اَسہِ پٮ۪وان یہِ تہِ وٕچھُن، اتھ سیٖرتس کم چھِ مُنکِر۔ سیٖرتس چھِ أسۍ مُنکِر، ییٚلہِ اَسہِ چھُ یِوان یِہوٚے پیغام، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ یورٕ ترٛاوان، مےٚ چھُنہٕ بیان یہِ، نعوذ باللہ۔ میون مول بٕڈِبب اوسُے نہٕ یہِ کران۔ پیٖر و مُرشِد میون چھُنہٕ یہِ مانان۔ میون اِمامن مسلکس منٛز چھُنہٕ مےٚ یہِ طریٖقے ہیٚچھنومُت۔ سانہِ علاقُک رٮ۪واجی چھُنہٕ یہِ۔ تَلہٕ سا وٕچھِو اکثریت کور کُن، تِم چھا یہِ کران؟ بڑٮ۪ن مٔہنوٮ۪ن ہُنٛد چھُنہٕ یہِ طریٖقے۔ گوٚو، یِم چھِ تِم بُت، یِم أسۍ تِم بدل قالب کٔرۍ تیار۔ کتھ قالبس مقابل؟ یُس سیٖرتُک اسہِ دِژو اللہ تعالیٰ ہن، اذا قضى الله ورسوله امرا۔ ییٚتنَسن تہِ یُس انسان دپہِ، فلٲنۍ صٲبس حظ چھےٚ یہِ ہستی تہٕ حیثیت، سُہ حظ ہیٚکہِ اختیار دِتھ، پنُن پیش کٔرِتھ رۄبہٕ سٕنٛدِس فرماونس تہٕ رسول صلی اللہ علیہ وسلم فرماونس مقابل۔ تتھ موقعس پٮ۪ٹھ چھِ أسۍ بوٚڑ بارٕ، اللہ تعالیٰ بچٲوِن، اکھ بٔڑ بارٕ گُستٲخی کران تِمن بُزرگن سۭتۍ۔ أسۍ چھِکھ تِم مومِنن ہٕنٛدۍ فرشتہٕ نٮ۪بر کڑان، تِکیازِ أسۍ چھِ دپان تٔمِس اوس اختیار۔ رۄب فرمان، مومِنس چھُنہٕ اختیار آسان۔ انکار کُس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن کُس کران انکار؟ مُسلمانن منٛز تہِ چھا کانٛہہ یُس تِمن انکار کرِ؟ بظاہر چھُ باسان تِمن چھُنہٕ انکار کران، مگر ییٚلہِ أسۍ وٕچھان چھِ تِہنٛدِس چھا انکار چلان کِنہٕ کِہیٖنۍ چھُنہٕ چلان؟ تِہنٛدِس چھُ واریاہس چلان انکار۔ وۄنۍ ییٚلہِ أسۍ وٕچھو تِہنٛدِس انکار، تِہنٛدِس انکار گوٚو تِمنٕے انکار۔ تِکیازِ یُس أسۍ تِمن اقرار کرناونہٕ خٲطرٕ وننہٕ آے، سُہ چھُنہٕ ژھوٚرُے تِمن اقرار۔ مےٚ ؤنۍتو، ابو طالبس ٲسا رسول اکرم صلی اللہ علیہ وسلمن احترام کِنہٕ نہ؟ سُہ روٗد سیٖنہٕ سِپر۔ ییٚلہِ اورٕ کینٛہہ تہِ خطرٕ یی، گۄڈٕ مےٚ، پتہٕ واتہِ تۄہہِ پٮ۪ٹھ۔ نتہٕ اوس پیٚتٕر، ہُہ اوس بابتھٕر۔ دپہاو، اولاد گوٚژھ بُتھِ لگُن۔ ییٚلہِ اگر پیٚتٕر تہٕ بابتھٕر آسہِ، دپو، یہِ چھُ اولاد، بابتھٕر چھُ أمِس بچہِ سٕنٛدۍ پٲٹھۍ۔ بچہِ چھُ عام پٲٹھۍ مٲلِس ماجہِ بچاوٕچ کوٗشِش کران۔ دپو، اگر بچس زرٮ۪ر واتہِ، نہ، مٲلِس ماجہِ گٔژھ رٲچھ گژھٕنۍ۔ یُتھُے ہیوٗ معاملہ چھُ ییٚتہِ نسن۔ العم صنو الاب، پیٚتٕر چھُ مٲلِس بجا، مگر ییٚتہِ چھُ پیٚتٕر بُتھِ بِہِتھ۔ دپان چھُ، کانٛہہ تہِ خطرٕ یی، سُہ رٹہٕ بہٕ، پتہٕ واتہِ تۄہہِ پٮ۪ٹھ نوبت۔ مگر ابو طالبس کیٛاہ گٔے؟ ابو طالبس گوٚو تٔمۍ مون محمد، مگر مونُن نہٕ رسول اللہ صلی اللہ علیہ وسلم۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وآله وأصحابه وسلم. أما بعد، فيقول الله جل وعلا: وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم، ومن يعص الله ورسوله فقد ضل ضلالا مبينا. وقال رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن يأبى يا رسول الله صلى الله عليه وسلم؟ قال: من أطاعني دخل الجنة، ومن عصاني فقد أبى. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ امہِ پتہٕ چھُ ییٚتہِ کِس انتظامیہس، ییٚتہِ کِس اکائی یۄس زن جمعیت اہل حدیث چھِ، یِمن چھُ مبارک کہِ یِمو کوٚر سیرت طیبہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کہِ عنوانہٕ أزیُک یہِ اجتماع یتھ مسجد شریفس اندر منعقد۔ دعا کرو اللہ تعالیٰ ہس کُن، یِم زن ییٚمہِ کوٗششہِ ہٕنٛدۍ محرک چھِ، روح روان چھِ، اللہ تعالیٰ کٔرِن تِہٕنٛز یہِ کوٗشش قبوٗل، بیٚیہِ کٔرِن اللہ تعالیٰ تِمن اتھ کوٗششہِ پٮ۪ٹھ اجر عظیم بیٚیہِ ثواب جزیل عطا۔ امہِ پتہٕ چھُ تۄہہِ سارنٕے تہِ مُبارک، تِکیازِ یہِ چھُ وٕنکیٚنس زٔمیٖندٲری ہُنٛد وقت، تہٕ زٔمیٖندٲری ہٕنٛدِس وقتس مُتعلق چھِ اسہِ کٲشرٮ۪ن مُتعلق واریاہ کہاوتہٕ۔ ساروی کھۄتہٕ یتھ ونہٕ بہٕ شدیٖد تریٖن کہاوت یۄس چھِ، سۄ چھِ یہِ کہِ دوٚپمُت چھُکھ، میت تھاوون تامتھ دفناونَے۔ اکہِ دۄہ کریو مےٚ أکِس جلسس منٛز یہِ تہِ عرض کہِ یِمن مجلسن ہُنٛد ییٚلہِ أسۍ وٕچھان چھِ حال، اسہِ چھُ تران سُہ حدیث مبارک فکرِ، یُس زن صحیح البخاریَس منٛز چھُ موجوٗد، صحیح حدیث شریف یتھ پٮ۪ٹھ نہٕ کٕہٕنۍ تہِ اشکال چھُ۔ مگر عام انسانس کیٛاہ، بعضے طلبہن تہِ چھُ سُہ حدیث شریف سمجھنس منٛز مشکلات یِوان۔ سُہ گوٚو سُہ حدیث پاک یتھ منٛز فرموو محمد رسول اللہ صلی اللہ علیہ وسلمو، بہٕ کرٕ مفہوٗمن عرض کہِ تتھ گرس اندر گژھِ نہٕ برکت داخلٕے یتھ گرس منٛز زٔمیٖندٲری ہٕنٛدۍ آلات آسن۔ یُتھُے یہِ بوزان چھِ یہِ حدیث، یُس اہلِ حدیث چھُ آسان، تٔمِس تہِ چھِ مُشکلات گژھان یہِ حدیث ماننس منٛز، تِکیازِ تٔمِس چھُنہٕ یہِ جلدی فِکری تران۔ تٔمِس چھُ آسان یِہوٚے ذہنس منٛز کہِ زٔمیٖندٲری ییٚلہِ حلال پٲٹھۍ کرنہٕ یی، سۄ چھَنہٕ حظ عبادت بنان؟ یہِ چھُنہٕ حظ حرام نِش بچنہٕ خٲطرٕ اکھ رٕژ محنت و مشقت؟ تُہۍ ہے چھِو ونان اتھ چھُ اجر و ثواب۔ یہِ حدیث پاک کیٛاہ، کِتھ پٲٹھۍ سمجھو أسۍ؟ مگر پتہٕ ییٚلہِ أسۍ وٕچھان چھِ، یِم زن علماء کرامو رحمت اللہ تعالیٰ علیہم اجمعینو امچہِ توجیہات کرِ بیان، یعنی تِم وضاحتہٕ یِمو سۭتۍ اسہِ یہِ حدیث شریف بہتر پٲٹھۍ سمجھ یی۔ تِمن منٛز چھُ اکھ پہلو امیُک یہِ کہِ یُس یہِ زٔمیٖندار چھُ آسان، یہِ چھُ یوٗتاہ بھروسہٕ کران اتھ البانہِ پٮ۪ٹھ، بیٚیہِ یُس زن یِم باقٕے زٔمیٖندٲری ہٕنٛدۍ یِم زن آلات آسان چھِ، یِمن پٮ۪ٹھ چھُ یوٗتاہ یہِ بھروسہٕ کران، أمِس چھُ خیر الرازقین مٔشِتھ گژھان۔ نماز یُس اوٚتامَتھ چھُ آسان زبردست اہتمام کران، زٔمیٖندٲری منٛز چھُ یہِ دَپان، وۄنۍ حظ پَرٕ بہٕ یِم شامنَس وۄنۍ سارے۔ بعضے چھُ سُہ تہِ یُس دَپہِ، نہ حظ، یَتھ رٮ۪تَس دۄن رٮ۪تَن چھِ مےٚ یِوان صرف فجر تہٕ بیٚیہِ مغرب پَرنہٕ، باقٕے نہٕ کِہیٖنۍ۔ یہِ چھُ یوٗتاہ ڈِپٮ۪نڈنٹ بَنان، یعنی بھروسہٕ کران یِمَن چیٖزَن پٮ۪ٹھ۔ نعوذ باللہ، زَن چھُ أمِس رِزق آسان أتھۍ البانہِ منٛز۔ أمِس چھُ گژھان پَنُن دیٖن، پَنُن ایٖمان، سُہ سَگوُن، سُہ چھُ أمِس مٔشِتھ گژھان۔ بہرحال، ییٚلہِ یِژھ مجلس چھےٚ، تِمن منٛز چھُ یہِ فِکرِ تران، پٔزۍ پٲٹھۍ چھُ بعضے یہِ مُسلمان، بالخصوص زٔمیٖندار، یہِ چھُ پٔزۍ پٲٹھۍ اَتھ بارس منٛز جہالت کران۔ یہِ چھُ ترجیح دِوان پننِس زٔمیٖنس، زِراعتس، بعضے یِژھن رٕژن مجلسن پٮ۪ٹھ۔ زٔمیٖندٲری یُس یہِ تھل لاگنُک یُس یہِ، اَتھ محنتس چھُ تقریباً اکھ رٮ۪تھ لگان۔ رٮ۪تَس منٛز اگر أسۍ یہِ اَکھ دۄہ کَڑو اَمہِ منٛز نٮ۪بَر، اَمہِ سۭتۍ کُس طوٗفانِ نوح یی؟ مگر أمِس اِنسانَس چھُ شک، بس ییٚمہِ دۄہ سۭتی مۄکلہِ سٲرٕے میٛٲنۍ زٔمیٖندٲری۔ حالانکہ ایمان گٔیو یہِ، یہِ دَپہِ ہا کہِ یُس بہٕ یہِ یَتھ مجلِس منٛز یِمَن دۄہَن منٛز بیٚہمہٕ، اَمہِ بیٚہنہٕ کہِ برکت کَرِ اللہ تعالیٰ میٛٲنِس اَتھ زِراعتَس تہِ برکت۔ رب العالمین کَرِ اَسہِ سٲرسٕے خٲرَس اندر برکت عطا۔ اس لیے وۄنۍ چھُ سوال، ییٚتہِ اَسہِ سورۃ الجمعہس منٛز چھُ میلان، ییٚلہِ مدینہ طیبہس منٛز قحط سٲلی ٲس، پتہٕ ییٚلہِ شامُک تجارتی قافلہٕ آو تہٕ خطبہٕ ییٚلہِ ٲسۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ ییٚلہِ کینٛہہ لوٗکھ درٛاے، وَإِذَا رَأَوْا تِجَارَةً أَوْ لَهْوًا انفضوا إِلَيْهَا وَتَرَكُوكَ قَائِمًا۔ اَمہِ پتہٕ ترٛٲوۍ تِمو کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَتہِ چھُ تِمن عظمت والٮ۪ن صحابن ہُنٛد تہِ ذِکِر کرنہٕ یِوان، رضوان اللہ تعالیٰ علیہم اجمعین، یِمو قحط سٲلی ہٕنٛدِس موقعس پٮ۪ٹھ تہِ اَتھ تجارتی قافلس کُن کوٚر نہٕ کٕہٕنۍ تہِ توجہ۔ روٗدۍ تِم بوزان، کیٛاہ نیرِ از زبانِ درفشان پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ تِہنٛدِ عظمتُک تہِ چھُ سیرتس تہٕ تفسیرس اندر تذکرٕ موجود۔ اس لیے یِتھِس موقعس پٮ۪ٹھ ییٚتہِ لوٗکھ آسن نفسی نفسی ہٕنٛدِس تمیُک مظاہرٕ کران، تتھ منٛز پننہِ مصروفیات ترٲوِتھ یُن، تِم کام تہِ چھِ انشاءاللہ باعث برکت۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ہٕنٛز یہِ حاضری قبوٗل۔ بیٚیہِ دِیِن اللہ تعالیٰ دۄشوٕنی جہانن اندر یتھ اَسہِ رٕژ موٚزوٗرۍ۔ سیرت محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ سُہ اکھ مضموٗن یُس زن أکِس مُسلمانس کلمہٕ پرنہٕ سۭتی چھُ اکھ قرضہٕ گژھان عائد۔ ییٚلہِ سُہ پران چھُ لا الہ الا اللہ، امہِ سۭتۍ چھُ تٔمِس قرضہٕ کھسان کہِ سُہ گوٚژھ رۄبس زانُن تہٕ مانُن، بیٚیہِ تٔمۍ سُنٛد تہِ زانُن تہٕ مانُن۔ ییٚلہِ سُہ پران چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کلمہٕ پرنہٕ سۭتی چھُ تٔمِس اکھ قرضہٕ کھسان مُسلمانس، کہِ سُہ گوٚژھ زانُن تہٕ مانُن کس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ گوٚژھ تِہُنٛد تہِ زانُن تہٕ مانُن۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ نِمو یہِ تعارُف محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِس تعارُفس چھِ زٕ حصہٕ۔ کٔژ حصہٕ؟ الحمدللہ، مےٚ چھِ ییٚتٮ۪تھ برونٛٹھ کنہِ، یِم چھِ طالبِ علم سٲری۔ مُمکِن چھُ یِمن تہِ یی کانٛہہ کتھ سمجھ۔ مےٚ باسان، شیراز صٲبن یُس اصل اشارٕ دیُت، سُہ گوٚو، اگر یہِ لۄکُٹ بچہِ، یہِ طالبِ علم، یہِ جوان، اگر یہِ تہِ سنہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ پتہٕ ریش سفیدن ہٕنٛدِ کھۄتہٕ زیادٕ بنان یہِ انقلٲبی یِم بیانات، یِم پیغامات۔ تہٕ اللہ تعالیٰ بنٲوِن سارنٕے ہٕنٛدِ خٲطرٕ یہِ کلام نفع بخش۔ اکھ پہلو چھُ، یتھ أسۍ ونان چھِ من، انگلشس منٛز ونان ہو، اردوس منٛز ونان کون، کٲشرِس منٛز ونان کُس۔ پتہٕ چھِ أسۍ ادبن ونان، کم ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛز شخصیت، تِہنٛز ذاتِ گرامی۔ یہِ چھُ سیرتُک اکھ سایڈ۔ بیٛاکھ سایڈ یُس سیرتُک چھُ، سُہ چھِ أسۍ عربیَس منٛز وَنان ما، یعنی کیٛاہ، یعنی what, یعنی کٲشرِس منٛز تہِ چھِ أسۍ پَتہٕ وَنان کیٛاہ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھا واضح گژھان؟ وۄنۍ یُس گۄڈٕنیُک کَتھ مےٚ تۄہہِ عرض کٔر، سوزُن سا ہمسایہِ بُتھ چھلنہِ۔ گوٚبرا، سوزُن ہمسایہِ بُتھ چھلنہِ۔ مےٚ چھِ پَے، یِم چھِ آسان واریاہ آوٕرۍ، یِمن چھُ واریاہ ٹایٹ شیڈول آسان، مگر بہرحال، میٲنۍ ذمہٕ دٲری چھِ یِہوٚے کہِ لوٗکھ ہُشار کرٕنۍ۔ وۄتھ سا گوٚبرا، شاباش، یہِ وضوٗ کٔرِتھ۔ تۄہہِ یۄس نِندٕر کھسہِ، تٔمۍ سٕے پرٛژھو پتہٕ فتوا، مگر دپو ہُشار گٔژھِتھ پوٗرٕ۔ وَن سا، نِندرِ سۭتۍ چھا پتہٕ وضوٗ پھُٹان کِنہٕ نہ؟ نِندرِ منٛز دَپہِ یہِ نہ، نِندرِ منٛزٕے حظ۔ مگر ییٚلہِ ہُشار گژھِ، دَپہِ نہ، مسلہٕ چھُ بدل۔ نِندٕر چھےٚ نواقض وضوٗوَن منٛز۔ عرض اوسُس بہٕ کران، محمد رسول اللہ صلی اللہ علیہ وسلم سیرت طیبہ ہس چھِ زٕ پہلو۔ کٔژ پہلو؟ اکھ پہلو گوٚو تِم کۄم ٲسۍ، بیٛاکھ پہلو گوٚو تِم کیٛاہ ٲسۍ۔ یُس یہِ پہلو چھُ کہِ تِم کۄم ٲسۍ، یتھ منٛز تِہنٛدِ ذاتِ گرامیُک تعارف اسہِ نیران چھُ، تِہنٛدِ شخصیتُک تعارف اسہِ نیران چھُ، تمیُک مستند تعارف زاننہٕ خٲطرٕ چھُ اسہِ پٮ۪وان پرُن یِم زن سیرت چہِ کِتابہٕ لیکھنہٕ آمژٕ چھےٚ۔ سیرت چہِ بے شمار کِتابہٕ چھےٚ لیکھنہٕ آمژٕ۔ اگر مُسلمانس ونو، سیرتس منٛز ون کانٛہہ کِتاب، گۄڈٕنیتھ چھُ یُس تھوڑا علمس سۭتۍ وابستہٕ انسان چھُ آسان، تٔمِس چھُ گۄڈٕنیتھ آسان زبٲنۍ پٮ۪ٹھ سیرت ابن ہشام۔ یِم تہِ پتھ کُن کِتابہٕ پرِمژ آسن یا آز تہِ پرِ سُہ سیرتٕچ کانٛہہ تہِ کِتاب، تتھ آسہِ ریفرنس بُکس یِم آسان چھِ، یہِ کِتاب کتہِ أنۍ مےٚ ییٚلہِ مےٚ لیٚچھ یہِ کِتاب، مےٚ کمو کمو کِتابو منٛز پوٚر۔ گۄڈٕنیتھ آسہِ قرآنِ مجیٖد بعد سیرت ابن ہشام۔ مگر یتھ زمانس منٛز اردو سمجھن وٲلِس طبقس خٲطرٕ کٔشیٖرِ منٛز بیٚیہِ اسہِ ہِوٮ۪ن، کیٛاہ وَنان اسہِ ہِوٮ۪ن؟ اسہِ ہِوٮ۪ن یِم زن کنجوٗس چھِ دیٖن پرنہٕ کِس تہٕ بوزنہٕ کِس تہٕ سمجھن کِس بارس منٛز، کم ہمتن ہٕنٛدِ خٲطرٕ۔ اسہِ خٲطرٕ چھےٚ سیرت چہِ کینٛہہ کِتابہٕ، یِم زن اگر أسۍ یژھان چھِ سیرت رسول اکرم صلی اللہ علیہ وسلم، تِہنٛز شخصیتُک تعارف، تِم کِتابہٕ پزن اسہِ ضروٗر پرنہِ۔ یِم کِتابن ہُنٛد ناو بہٕ ونہٕ، یِم چھِ اکھ اردوَس منٛز، بیٚیہِ چھِ یِم سہل طریٖقس پٮ۪ٹھ لیکھنہٕ آمژٕ، بیٚیہِ چھِ یِم مستند، یِمن منٛز چھنہٕ تِم دٔلیٖلہٕ یِم بے بُنیاد آسان۔ بیٚیہِ چھُ یِمن کِتابن منٛز یپٲرۍ کِنٮ۪تھ چھِ یِم مۄختصر، یِم چھنہٕ زیادٕ بجہِ کِتابہٕ کہِ أسۍ کھوژو تِم کِتابہٕ وٕچھتھٕے۔ یِم کِتابہٕ گژھن أکِس رسول اکرم صلی اللہ علیہ وسلم، یُس تِہُنٛد محب آسہِ، یُس تِہُنٛد شیدٲیی آسہِ، تٔمِس گژھن ضروٗر یِم کِتابہٕ پننِس گرس منٛز تہِ آسنہِ۔ سُہ گژھِ آسُن یِم پران، بیٚیہِ گژھِ آسُن سُہ پننٮ۪ن بچن تہِ ضروٗر یِم کِتابہٕ پرنُک تلقیٖن کران۔ یِمو منٛز یۄس مشہوٗر کِتاب اکھ چھےٚ، علامہ مبارک پوٗری سٕنٛز رحمتہ اللہ علیہ، ییٚمیُک ناو چھُ الرحیق المختوم۔ الرحیق المختومس یۄس خصوٗصیت چھےٚ، تَتھ چھِ یِم سارے خصوٗصیت۔ اکھ اردوَس منٛز تہِ موجوٗد، بیٚیہِ مۄختصر، بٔڑ کِتاب چھَنہٕ تیٖژ زیادٕ یُتھ کھوژو، بیٚیہِ سہل پٲٹھۍ، بیٚیہِ اَتھ سۭتۍ سۭتۍ مُستند، ییٖژاہ مُستند کہِ عالمی سیرت کِس مُقابلس منٛز میوٗل اَتھ گۄڈٕنیُک نمبر۔ اس لیے گژھِ اَسہِ سارنٕے یہِ کِتاب گرس منٛز آسٕنۍ، بیٚیہِ گژھو أسۍ بار بار یہِ کِتاب آسٕنۍ پران، بیٚیہِ گژھو أسۍ پننٮ۪ن بچن، پننٮ۪ن طالبہِ علمن تہِ امہِ کِتابہِ ہٕنٛدِ مُطالعُک تلقیٖن کرٕنۍ۔ کٔژ کِتابہٕ گٔے؟ کٔژ حظ کِتابہٕ گٔے؟ کٔژ کِتابہٕ گٔیہِ؟ اکھ گٔے۔ دوٚیِم کِتاب یۄس اتھ بارس منٛز اسہِ ذہنس منٛز چھِ تھاوٕنۍ، تتھ تہِ چھِ یِم ژۄنوَے کوالٹیٖز حٲصِل۔ اردوَس منٛز ایویلیبل، مۄختصر، بیٚیہِ سہل پٲٹھۍ، بیٚیہِ تتھ سۭتۍ سۭتۍ مُستند۔ ہُمہِ کھۄتہٕ زیادَے پہن تحقیٖق الرحیق المختوم، تِکیازِ تحقیٖق چھِ سۄ کٲم یۄس زن مُسلسل چھِ جٲری۔ یہِ چھَنہٕ ختم گٔمٕژ کٲنٛسہِ اِنسانَس پٮ۪ٹھ، یہِ چھِ مُسلسل دُنیاہَس منٛز تحقیٖق جٲری۔ یہِ دوٚیِم کِتاب یۄس بہٕ عرض تۄہہِ کران چھُس، اَتھ کِتابہِ چھُ ناو الصادق الامیٖن، یۄس زَن لیٖچھمٕژ چھِ ڈاکٹر محمد لقمان السلفی رحمتہ اللہ علیہ۔ یہِ کِتاب تہِ چھےٚ، اَمیُک دیُت مےٚ تھوڑا تۄہہِ تعارُف مۄختصر، اردوٗوَس منٛز موجوٗد، سہل کِتاب، بیٚیہِ مُستند کِتاب۔ تَلہٕ حظ، یۄس یہِ کِتاب گَرَس منٛز چھِ، الرحیق المختوم، سُہ تُلہِ تہٕ اَتھٕ تھوٚد۔ دوٚیِم کِتاب یۄس چھِ الصادق الامیٖن، سُہ تُلِو اَتھٕ تھوٚد۔ چلیے جی، یِہوٚے کیٛاہ گوٚو سیٖرت پَرُن۔ چوٗنٛکہِ تۄہہِ وَننو یِم، أسۍ حظ وَنو تۄہہِ سیٖرت آز ییٚتہِ، وہ کوئی نہیں کہے گا۔ سیٖرتُک تعارُف دِنہٕ خٲطرٕ چھُ تۄہہِ اَکھ ؤرٕک شاپ اَکھ ضروٗرت۔ یُس زَن تُہۍ ہیٚکِو کنٛگنَس منٛز کٔرِتھ، بہتر روزِ تۄہہِ سُے، یَتھ منٛز تۄہہِ سیٖرت یی سمجھاونہٕ۔ سُہ گژھِ نہٕ یِتھ پٲٹھۍ، تقریٖر چھِنہٕ تِم آسان۔ تَتھ منٛز یی تۄہہِ رسوٗلِ اکرم صلی اللہ علیہ وسلم یۄس ولادت گٔے، پَتہٕ یُس 63 ؤری تِم مُکمل کٔرۍ، سُہ یی تۄہہِ بورڈَس پٮ۪ٹھ سمجھاونہٕ، یَتھ أسۍ وَنان نہ سُہ پرٛٮ۪زنٹیشن آسان، تہٕ تَتھ پٮ۪ٹھ یی سُہ پوٗرٕ پٲٹھۍ تعارُف دِنہٕ۔ ییٚتٮ۪ن گژھِ نہٕ سُہ، ییٚتہِ کَرِ نہٕ سُہ تہِ کٕہٕنۍ۔ ییٚتہِ یِن تۄہہِ کینٛہہ سیٖرتٕکۍ اہم اہم پوینٹس یا کینٛہہ اِشارات وَننہٕ۔ تہٕ یُس بہٕ تۄہہِ عرض چھُس کران، بہٕ چھُس تۄہہِ تِمن کِتابن ہُنٛد تعارُف تھوڑا یہِ دِوان، یِمو سۭتۍ تُہۍ اگر پٔرِو، انشاءاللہ تۄہہِ میلہِ رُت تعارُف شخصیتُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ کِتاب گٔے؟ زٕ۔ ترٛیٚیِم کِتاب یۄس چھِ سیٖرت کِس بارس منٛز، بیٚیہِ یِمے صفت تِمن اردوٗوَس منٛز تہِ موجوٗد۔ مۄختصر، یہِ چھےٚ دۄن جلدن منٛز، مگر ییٚلہِ سیٖرت چہِ بجہِ بجہِ کِتاب وٕچھو، تَتہِ چھِ یہِ باسان مۄختصرٕے۔ بیٚیہِ مُستند، ہُمو دۄیو کھۄتہٕ زیادٕ تحقیٖق اَتھ کِتابہِ منٛز۔ بیٚیہِ چھِ سہل اردوٗوَس منٛز، یہِ چھُنہٕ تیوٗت زیادٕ مُشکِل اردوٗ کینٛہہ۔ اَتھ چھُ ناو صحیح سیٖرتِ نبوی، یۄس زَن ڈاکٹر مہدی رزق اللہن چھےٚ لیٖچھمٕژ۔ یہِ کِتاب تہِ چھِ اَسہِ الحمدللہ آز موجوٗد کٔشیٖرِ منٛز۔ یہِ کِتاب چھِ اکھ ہُمن دۄن کِتابن ہٕنٛدۍ پٲٹھۍ الحمدللہ، بلکہِ تَمہِ کھۄتہٕ تہِ زیادٕ اَسہِ علم دِوان۔ وۄنۍ وَنہِ تۄہہِ منٛز کانٛہہ، یہِ کٔمِس چھِ گرِ، سُہ تُلہِ اَتھ تھوٚد۔ یِژھے کِتابہٕ کیٛاہ گژھان آسنہِ اگر أسۍ سیٖرت چھِ یژھان پَرٕنۍ۔ وۄنۍ وَنہِ ہا کانٛہہ شخص تۄہہِ منٛز، بہٕ حظ اَنہٕ تیٚلہِ یِہوٚے، وۄنۍ کیٛاہ چھُ مےٚ ہُم باقٕے کَرٕنۍ؟ تَتھ وَنہٕ بہٕ جواب، عربیَس منٛز چھِ اَکھ کہاوت اَکھ، دَپان چھِ، لا یغنی کتاب عن کتاب۔ دُنیاہَس منٛز یِم تہِ کِتابہٕ لیکھنہٕ آمژٕ چھےٚ، بہٕ دِمہٕ تۄہہِ مِثال، حدیث شریٖفَس منٛز یۄس اَسہِ ساروی کھۄتہٕ بٔڑ کِتاب تہٕ صحیح تریٖن کِتاب یۄس أسۍ وَنان، سۄ کۄس؟ صحیح البخاری۔ کانٛہہ اِنسان ہیٚکیٛاہ ؤنِتھ، بَس، بہٕ پَرٕ بُخاری بیٚیہِ نہٕ کِہیٖنۍ؟ تہٕ سُہ ہیٚکیٛاہ ؤنِتھ، مےٚ نہ حظ چھَنہٕ صحیح مُسلِم پَرنٕچ ضروٗرتھٕے، تِکیٛازِ مےٚ پٔر صحیح بُخاری؟ ہیٚکیٛاہ ؤنِتھ؟ نہیں۔ صحیح بُخاری ییٖژاہ صحیح آسنہٕ باوجوٗد چھَنہٕ سۄ کِتاب یۄس باقیو حدیث چو کِتابو نِش اَسہِ دَپہِ بے نیاز، یعنی تۄہہِ نہ سا چھَنہٕ وۄنۍ تِم کِتاب باقٕے ضروٗرت کینٛہہ۔ وۄنۍ دَپہِ ہا کانٛہہ، صحیح مُسلِم پٔر، مےٚ نہ حظ چھَنہٕ سُنن ترمذی ضروٗرتھٕے۔ یہِ چھُ غلط بیان۔ اَوَے کِنۍ چھِ وَنان، کُنہِ تہِ ٹاپِکَس منٛز کانٛہہ کِتاب، یہِ تُہۍ چھِو سٹوٗڈنٛٹ، یِم پَران چھِ سکوٗلَن منٛز، کالجَن منٛز، یونیورسٹیَن منٛز، تِہِنٛدِ خٲطرٕ تہِ چھُ یہِ نُسخہٕ۔ کُنہِ ٹاپِکَس پٮ۪ٹھ چھِ آسان کُنہِ ساتہٕ کِتابہٕ واریاہ۔ پَتہٕ وَنہِ سُہ، بہٕ اَنہٕ یہِ، مےٚ چھَنہٕ ہُمَن ہٕنٛز کٕہٕنۍ ضروٗرت، یہِ چھُ غلط۔ یۄس دَپان چھُ سُہ، مےٚ چھَنہٕ تِمَن منٛز کٕہٕنۍ ضروٗرت، تَتھ منٛز تہِ چھُ کینٛہہ تہِ آسان، یہِ نہٕ نۄمَن منٛز آسہِ۔ بیٚیہِ ییٚلہِ وۄنۍ یہِ سیٖرتٕچ کَتھ آسہِ، أسۍ بَنوٕ ییٖتیٛاہ کنجوٗس، ٹایٹ، نہ حظ ترٛےٚ کِتابہٕ تہِ ہٮ۪کہٕ نہٕ بہٕ گَرِ تھٲوِتھ۔ یَپٲرۍ دَپہٕ بہٕ حظ چھُس حوضِ کوثر چہِ ترٛیشہِ ہُنٛد گۄڈٕنیُک اُمیدوار، اللہ تعالیٰ بَنٲوِن اَسہِ تَمِکۍ اُمیدوار۔ مگر سوال چھُ، تَتھ خٲطرٕ گژھو أسۍ تیٚلہِ اُمیدوار، ییٚلہِ اَسہِ دُنیاہَس منٛز تعلق آسہِ بڑروومُت، وابستگی آسہِ مضبوٗط کٔرمٕژ کۄمن سۭتۍ؟ محمد صاحب حوض، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد کرو دعا، رۄبا، اَسہِ کٔرۍ زِ حوضِ کوثر چہِ ترٛیشہِ اُمیدوار۔ یہِ کٔرِتھ سانٮ۪ن والدینن، سانٮ۪ن اُستادن تہِ سۄ نصیٖب۔ یہِ گوٚو، اگر أسۍ یژھان چھِ زانٕنۍ ذاتُک تعارُف، شخصیتُک تعارُف کُہُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ترٛےٚ کِتابہٕ چھِ یَتھ زمانَس منٛز سٮ۪ٹھاہ أکِس طالبِ علمَس خٲطرٕ۔ بیٚیہِ چھِ یِم تِم کِتابہٕ یِم زَن اَمہِ علاوٕ ییٚتہِ بَرِ صغیٖرَس منٛز چھِ اَسہِ واریاہ کِتابہٕ۔ مےٚ کٔرۍزیو تُہۍ معاف، اللہ تعالیٰ کٔرِن رحم۔ کینٛہہ کِتابہٕ چھِ سیٖرتَس منٛز، زَن چھِ تِم دٔلیٖلہٕ کِتابہٕ۔ تَتہِ چھُنہٕ اِنسانَس زَن باسان، ییٚلہِ سُہ پَران چھُ، بہٕ چھُس پَران تعارُف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلیے اَسہِ گژھِ مُستند علم میلُن، ہاں، یَتھ وَنان چھِ کنکریٹ نالیج، مضبوٗط انفارمیشن، صحیح خبر گژھِ اَسہِ میلٕنۍ۔ سۄ میلہِ انشاءاللہ سیٖرت چٮ۪ن یِمن کِتابن منٛز، یِمن ہُنٛد مےٚ تۄہہِ عرض کوٚر۔ اَمہِ پتہٕ یُس زن دوٚیِم پہلو چھُ سیٖرتِ طیبہُک محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ گوٚو کیٛاہ ٲسۍ، کیٛاہ ٲسۍ، کیٛاہ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو کم ٲسۍ، سُہ میلہِ اَسہِ یِمن کِتابن منٛز۔ بیٛاکھ گوٚو کیٛاہ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَتھ خٲطرٕ چھُ سورۃ الفاتحہ پٮ۪ٹھٕ سورۃ الناسس تامَتھ اِنسانَس پَرُن۔ یہِ کوٚر بیان ام المؤمنین سیدہ عائشہ رضی اللہ تعالیٰ عنہا، كان خلقه القرآن۔ یعنی اخلاق، وۄتھُن بِہُن، طور طریٖقہٕ، ویوہار، عقائد، عبادات، معاملات، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تُہۍ تہِ چھِو زانان، تُہۍ کیٛاہ پٔرِو؟ کیٛاہ فرموو؟ تُہۍ پٔرِو قرآنِ مجیٖد۔ گوٚو تِہُنٛد مقام و مرتبہٕ، تِہُنٛد مِشن، تِہُنٛد پیغام، تِہٕنٛز رسالت تہِ سمجھن خٲطرٕ کیٛاہ چھُ؟ قرآنِ مجیٖد۔ اللہ تعالیٰ دِیہِ اَسہِ قرآنِ کریٖم تہِ بہتر سے بہتر اندازس سمجھنُک بیٚیہِ تہِ عملاونُک توفیٖق۔ وۄنۍ اگر بہٕ تۄہہِ کرو سوال، یِم زٕ پوینٹ مےٚ ؤنۍ تِہنٛدِس سیٖرتس منٛز کہِ کم چھِ رسول اکرم صلی اللہ علیہ وسلم تہٕ کیٛاہ چھِ رسول اکرم صلی اللہ علیہ وسلم۔ بحیثیت مسلمان چھِ یِم دُشوَے چیٖز سانہِ خٲطرٕ ضروٗری، مگر یِمو دۄیو منٛز چھُ سانہِ خٲطرٕ زیادٕ ضروٗری گۄڈٕنیُک کِنہٕ دوٚیِم؟ أتی ترِ مےٚ فِکرِ ہُشیار کٔژ چھِ۔ یِم زن یِم مےٚ تۄہہِ ووٚن، رسول اکرم صلی اللہ علیہ وسلم سیٖرتس چھِ زٕ پہلو۔ اکھ گوٚو تِہنٛدِ شخصیتُک تعارُف، تِم کتہِ زاے، تِمن کۭتیاہ اولاد ٲسۍ، تِمو کیٛاہ نکاح کٔرۍ، تِہنٛدٮ۪ن رشتہٕ دارن ہُنٛد تعارُف، کتہِ کۭتیاہ ؤری گُزٲرِکھ، وغیرہ وغیرہ، حالاتِ زندگی، بایوگرافی یتھ أسۍ ونان چھِ۔ بیٛاکھ گوٚو کیٛاہ اوس وۄتھُن بِہُن، طور طریٖقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بحیثیت مسلمان چھِ سانہِ خٲطرٕ یِم دُشوَے چیٖز ضروٗرت، دُشوَے چیٖز مُفیٖد، دُشوَے چیٖز چھِ سانہِ خٲطرٕ انشاءاللہ بابرکت۔ مگر دۄیو منٛز کُس ہیوٗ چھُ زیادٕ اہم، گۄڈٕنیُک کِنہٕ دوٚیِم؟ گۄڈٕنیُک کِنہٕ دوٚیِم؟ کینٛہہ وَنان گۄڈٕنیُک، کینٛہہ وَنان دوٚیِم۔ اگر عٲلِم کران اختلاف، تِمن کڑان أٹۍ أٹۍ، پانہٕ کران مسجد منٛز اختلاف، پرواے نہٕ کینٛہہ۔ کتھ چھا سمجھ مےٚ یِوان؟ گوٚو نا تۄہہِ گوٚو اختلاف۔ وۄنۍ ییٚلہِ عالِمن گژھِ اختلاف، تِمن کیٛازِ چھُ أٹۍ أٹۍ کڑان؟ تِمن تہِ گژھِ نا حق دیُن کہِ تِمن تہِ ہیٚکہِ اختلاف گٔژھِتھ۔ اس لیے یہِ اختلاف یُس تۄہہِ گوٚو، تہٕ صحیح چھُ یہِ، حقیٖقت چھِ یہِ کہِ دۄیو منٛز چھُ زیادٕ اہم دوٚیِم۔ تِکیٛازِ چھُ زیادٕ اہم؟ تُہۍ نِیِو پانے، کانٛہہ شخص چھُ، اگر أمۍ سیٖرتٕچ کانٛہہ کِتاب چھَنہٕ پٔرمٕژ، یہِ سمجھزیو، اگر أمۍ رسول اکرم صلی اللہ علیہ وسلمن یِم زن حالاتِ زندگی ٲسۍ، تِہُنٛد یُس زن یہِ زیُن، پتہٕ بڑُن، پتہٕ وغیرہ وغیرہ، وفاتس تام، اگر نہٕ تٔمِس تمیُک تعارُف آسہِ تہِ، یہِ چھُ لۄکُٹ نۄقصان۔ أمِس تہِ چھُ نۄقصان، تِکیٛازِ کیٛازِ آسہِ نہٕ أمِس تعارُف محمد رسول اللہ صلی اللہ علیہ وسلم؟ تُہۍ وٕچھِو، یَتھ زمانَس منٛز چھِ لوٗکھ جراثیٖمَن پٮ۪ٹھ کران ریسرچ، چھِنہٕ حظ کران؟ جراثیٖمَن پٮ۪ٹھ کران ریسرچ۔ یوٗتاہ زیادٕ کیٚمٮ۪ن پٮ۪ٹھ، حیوانَن پٮ۪ٹھ، پَنہٕ تُلٮ۪ن تامَتھ لوٗکھ ریسرچ کران، ہوا کٮ۪ن حِصَن تامَتھ لوٗکھ ریسرچ کران۔ گوٚو ٹھیٖک۔ ییٖتیٛاہ زٲنۍتھکھ ژےٚ، یُس ژےٚ ساروی کھۄتہٕ زانُن اوسُے اہم اللہ تعالیٰ ہَس بعد، تِم ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم کیٛازِ زٲنۍتھکھ نہٕ؟ تِہُنٛد تعارُف کیٛازِ کوٚرُتھ نہٕ اختیار؟ گوٚو، تِہنٛدِ ذاتِ گرامیُک تعارُف تہِ چھُ سانہِ خٲطرٕ اہم تہٕ مُفیٖد، مگر یوٗتاہ مُفیٖد یہِ چھُ کہِ تِہُنٛد طریٖقہٕ کار کیٛاہ اوس، تِہُنٛد عقیٖدٕ کیٛاہ اوس، تِہنٛز عبادت کیٛاہ ٲس، تِہنٛدۍ معاملات کیٛاہ اوس، سُہ کتہِ نیرِ؟ سُہ نیرِ قرآنِ مجیٖد منٛز۔ یہِ چھُ زیادٕ اہم، تِکیٛازِ ییٚمہِ ورٲے گژھِ انسان جہنمس۔ ہُمہِ ورٲے دپو أمِس چھِ تِہنٛدِس معرفتس منٛز کٔمی، تٔمِس ہٮ۪کو نہٕ ؤنِتھ یہِ گژھِ جہنمس۔ تۄہہِ چھا کتھ سمجھ یِوان؟ بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ، اگر کٲنٛسہِ شخصس یِتھ سوالس پرٛژھو، تٔمِس سوال دپوس، وَن سا رسول اللہ صلی اللہ علیہ وسلمن کٔژ اولاد ٲسۍ؟ کٔژ اولاد ٲسۍ؟ یہِ چھُ تِہنٛدِ سیٖرتُک اکھ پوینٹ اکھ۔ اگر أمِس یہِ پتہ آسہِ نہٕ، کینٛہہ چھُنہٕ پرواے، کینٛہہ چھُنہٕ پرواے۔ مگر اگر أمِس یہِ پتہ آسہِ نہٕ کہِ رسول اکرم صلی اللہ علیہ وسلمو کیٛاہ ہیٚچھنٲے قرآنِ کریٖم چہِ روشنی منٛز اولادن متعلق تعلیٖمات، یہِ چھُ بوٚڑ نۄقصان۔ لا تشہدونی علی الجور کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم۔ ظُلمس مہٕ تھٲیِو مےٚ گواہ تُہۍ، اگر تُہۍ اولادن منٛز ظُلم ٲسِو کران، بے جا ظُلم۔ گوٚو، سیٖرتس منٛز چھُ سانہِ خٲطرٕ زیادٕ اہم زانُن طریٖقہٕ کار، زانُن وۄتھُن بِہُن، سُہ نیرِ اَسہِ قرآنِ مجیٖدس منٛز، بیٚیہِ اَمہِ کِس تشریح احادیث مبارکن منٛز۔ یہِ چھُ اَسہِ زیادٕ اہم۔ اَمہِ پتہٕ وۄنۍ اگر أسۍ قرآنِ کریٖمس پٮ۪ٹھ نظر ترٛاوو، وۄنۍ اگر أسۍ تِہٕنٛز سیٖرت چھِ زانٕنۍ، تِہُنٛد طریٖقہٕ کار زانُن، تیٚلہِ چھُ اَسہِ قرآنِ مجیٖد پَرُن۔ قرآنِ مجیٖد 6000، ہاں۔ 6236۔ اَسُن آو مےٚ اِنشان صٲبَس کُن، اَسہِ چھِ اَتھ پٮ۪ٹھ نہ یہِ حظ یہِ دۄہ واد کٔرمٕتۍ صرف، اَکہِ اَکہِ آیے کریٖمہ گٔنٛزرومُت، یُس یہِ تُہۍ 6660 وَنان چھِو۔ 6236 یِم آیات قرآنِ کریٖمَس منٛز چھِ، وۄنۍ چھُ اَسہِ تیٚلہِ تِہُنٛد تفسیٖر پَرُن، تِمن علم، تِمن منٛز کیٛاہ چھُ، نصیحت تِمن منٛز کیٛاہ چھُ، سۄ چھےٚ کَڑٕنۍ، اَمہِ پَتہٕ سۄ عملاونٕچ کوٗشِش کَرٕنۍ۔ یِہوٚے گٔے سیٖرت سَمجھِنۍ کٕہٕنٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھا لۄکٕٹ کٲم کِنہٕ بٔڑ کٲم؟ لۄکٕٹ کٲم چھِ حظ کِنہٕ بٔڑ کٲم؟ کۭژاہ بٔڑ؟ ہاں، تۄہہِ چھُ باسان یِہوٚے ترٛیشہِ گِلاسا چیوٚن یہِ، ہاں؟ 6236 آیات۔ یِمن آیاتن ہُنٛد علم، بیٚیہِ یِہٕنٛز تشریحات، احادیث مبارکہ، یِم فرمٲے محمد رسول اللہ صلی اللہ علیہ وسلم، یِم سمجھِ، یِمن منٛز پتہٕ پننہِ زندگی خٲطرٕ نصیحت کڑٕنۍ، پتہٕ تمہِ پتہٕ زندگی اندر یِہنٛدِس روشنی اندر تبدیلی انٕنۍ، یہِ گٔے سیرت پرٕنۍ۔ یہِ چھَنہٕ لۄکٕٹ کٲم، یہِ چھِ واریاہ بٔڑ کٲم۔ دوٚیِم چیٖز، یہِ سیرت چھَنہٕ اَکہِ دۄہ یِوان ظہرٕ پٮ۪ٹھ مغربَس تام پَرنہٕ۔ سۄ سیرت چھِ اِنسانَس، یُتھُے سُہ فِکرِ چھُ پٮ۪وان۔ گۄڈٕ کیٛاہ، اگر أسۍ وٕچھو، ییٚلہِ أسۍ ستہٕ وُہُر نٮ۪مازِ ہٕنٛز کَتھ کَرو، تیٚلہِ چھُ سُہ فِکرِ پٮ۪نہٕ برونٛٹھٕے۔ ستہٕ وُہُر ما چھُ عام پٲٹھۍ فِکرِ پٮ۪وان، مگر نٮ۪ماز چھِ اَسہِ پٮ۪وان تٔمِس تٔتی وَنُن۔ تہٕ عام پٲٹھۍ ییٚلہِ سِنہِ تکلیٖفٕچ چھِ کَتھ کَران، یعنی تَتھ چھِ أسۍ وَنان فِکرِ ییٚلہِ یہِ پیوٚو۔ فِکرِ پٮ۪نہٕ پٮ۪ٹھ مرنَس تام چھُ أمِس روزُن سیرتس منٛز۔ کٕہٕنٛدِس سیرتس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے یُس یہِ اجتماع چھُ، یہِ چھُنہٕ تۄہہِ، أسۍ بنو تۄہہِ سیرت، نہیں۔ یہِ چھُ تۄہہِ یہِ کہِ یہِ ہسا چھُ سیرت سانہِ خٲطرٕ اکھ قالب اکھ۔ قالب یی نہٕ نۄمن سمجھ لۄکٹٮ۪ن لۄکٹٮ۪ن کینٛہہ۔ سیرِ ترٛاوان چھِنہ، تتھ سیرِ یُس سُہ میٚژ رب چھِ انان، سُہ چھِنہ ترٛاوان تتھ منٛز، تتھ کیٛاہ ونان؟ تٔتھۍ چھِ ونان قالب۔ سانہِ خٲطرٕ یُس قالب یتھ دُنیاہس منٛز تھاونہٕ آو، سُہ چھُ سیرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ چھُ قالب سانہِ خٲطرٕ بنٲوِتھ۔ یہِ پروگرام چھُ ییٚمہِ غرضہٕ خٲطرٕ کہِ اَسہِ گوٚژھ یہِ قالب پیوٚن یاد۔ مثلاً ییٚمہِ ساتہٕ أسۍ آز پننِس پانس یا پننِس گرس تشکیٖل چھِ دِوان، تشکیٖل یعنی شیران سنبھالان، أسۍ کتھ قالبس منٛز چھِ ترٛاوان؟ بہٕ دِمہٕ تۄہہِ لۄکٕٹ اکھ مثال، تۄہہِ گژھِ یہِ پانے یی تۄہہِ سمجھ۔ اَسہِ چھُ کرُن نکاح۔ نکاح ییٚلہِ کرُن چھُ، اتھ نکاحس خٲطرٕ چھُ قالب اکھ بٔنِتھ۔ یہِ قالبس منٛز ییٚلہِ أسۍ یہِ نکاح پنُن ترٛاوو، قالب کُس چھُ؟ تۄہہِ ما باسان بہٕ چھُس زیادٕ مُشکِل وَنان کینٛہہ؟ قالب چھُ سانہِ خٲطرٕ بٔنِتھ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز سیرت۔ یۄس سیرت اَسہِ قرآنِ مجیٖد تہٕ حدیٖث شریٖف چھُ، تَمہِ کُے چھُ یہِ قالب بٔنِتھ۔ ییٚلہِ أسۍ اَتھ منٛز نکاح ترٛاوو، تۄہہِ چھُو وٕچھمُت نفر سیرِ ترٛاوان؟ سُہ کیٛاہ کران ییٚلہِ سُہ تَتھ منٛز ترٛاوان سۄ رب؟ سُہ کیٛاہ کران؟ گۄڈٕنیتھ ییٚلہِ سُہ تَتھ منٛز ترٛاوان، سُہ چھُ تَتھ دِوان گۄڈٕ ژٮ۪ل۔ ژٮ۪ل دِنُک مطلب کیٛاہ چھُ آسان؟ یہِ گوٚژھ نہٕ تَلہٕ روزُن خالی، کوٗنن تام گٔژھ یہِ رب واتٕنۍ۔ تَتھ چھُ مطلب۔ پتہٕ ییٚلہِ یہِ وٕچھان، ییٚلہِ أمۍ ژٮ۪ل دیُت اَتھ، یہِ چھُ وٕچھان پٮ۪ٹھٕ اَتھ، یہِ چھِ دٔچھِنۍ کھووٕرۍ اَمہِ منٛز رب ہُریمٕژ۔ تَتھ ربہِ کیٛاہ کران؟ سُہ چھا تھوٚد تُلان کِنہٕ دَپان أسۍ نہ سۭتی؟ تھوٚد تُلان۔ پتہٕ ییٚلہِ سُہ یہِ تُلان چھُ، پتہٕ چھُ وٕچھان پٮ۪ٹھٕ اَتھ، أمۍ سٕنٛدیو اَتھو سۭتۍ چھِ آسان اَتھ لٔگۍمٕتۍ اَتھ نِشان، یِمَے دۄب ہی۔ تِمَن کیٛاہ کران؟ ہموار۔ ییٚلہِ یہِ ہموار، یہِ کیٛازِ کران یہِ ہموار؟ أمِس چھِ پتہ سیٖر گٔیہِ تیٚلہِ صحیح قالبس منٛز، ییٚلہِ پوٗرٕ پوٗرٕ اَتھ پٮ۪ٹھ بیٚہہِ۔ سانہِ زندگی خٲطرٕ یُس قالب اَسہِ چھُ دِنہٕ آمُت سیرت محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھا سٲنۍ زندگی، یعنی اَسہِ چھا پنُن پان تتھ سیرت کِس قالبس منٛز ترٛوومُت، پتہٕ فِٹ کوٚرمُت تِتھے پٲٹھۍ یِتھ پٲٹھۍ یہِ سیٖر ترٛاوَن وول چھُ کران؟ یِژھ غلطی چھا اَسہِ کٔرمٕژ؟ غلطی چھا اَسہِ یِژھ کٔرمٕژ؟ پتہٕ دِژے مےٚ تۄہہِ اکھ مثال، ییٚلہِ نکاح چھُ یہِ کران انسان، أمِس ونہو ژٕ ترٛاو پنُن نکاح أتھۍ قالبس منٛز، چھُنہ تٔتھۍ قالبس منٛز ترٛاوو، ژٕ ترٛاو اتھ قالبس منٛز، پتہٕ وٕچھ تِہنٛدِس سیرت کِس قالبس منٛز کتہِ نسن گژھِ یہِ فِٹ، سۄ ہن رٹھ، یۄس یہِ رب ہُرے سۄ ژھُن نٮ۪بر دٲرِتھ۔ تہِ چھا أسۍ کرنہٕ خٲطرٕ تیار؟ یعنی قالبہٕ نٮ۪بر یۄس یہِ رب درٛاے، یُس یہِ اَسہِ قالبہٕ نٮ۪بر چھُنہ، قالبہٕ نٮ۪بر کیٛاہ گوٚو؟ تِم خرافات، تِم بدعات، یِم ٹکراوان چھِ۔ اگر رلان آسن، اجازت آسہِ سیرتس منٛز، تیٚلہِ سانہِ تالہِ پٮ۪ٹھ۔ مگر اگر ٹکراوان چھِ، تیٚلہِ چھِ تِم کڑٕنۍ نٮ۪بر، تِتھے پٲٹھۍ یِتھ پٲٹھۍ یہِ سیٖر ترٛاوَن وول اتھ قالبس پٮ۪ٹھ چھُ سُہ رب وٹان تہٕ چھکان نٮ۪بر۔ یِہے دعوت چھِ سیرت کِس بارس منٛز یہِ اجتماع۔ کیٛازِ ہسا چھُ قالب اکھ دِنہٕ آمُت۔ وۄنۍ ییٚلہِ أسۍ سیٖرتٕکۍ مُختٔلِف پہلو چھِ کران، یِمن منٛز چھُ اکھ پہلو یُس زن یتھ آیتِ کریمہ سورۃ الاحزابٕچ 36مِم آیت چھےٚ، یۄس مےٚ تۄہہِ برونٛٹھ کنٮ۪تھ پٔر۔ اتھ آیتس منٛز چھُ اللہ تعالیٰ اسہِ فرماوان، آیت کٮ۪ن لفظنٕے پٮ۪ٹھ کرو غور، انشاءاللہ أتی گژھِ واضح۔ فرمان، وما كان لمؤمن ولا مؤمنة۔ چھُنہٕ کٲنٛسہِ أکِس مؤمنس، مؤمن کٔمِس حظ ونان؟ ہاں؟ بہٕ چھُس نِندرِ والٮ۪ن یہِ گۄڈٕ سوال کران، پتہٕ ہُشارن۔ مؤمن کٔمِس ونان؟ ییٚمۍ پژھ کٔر، ییٚمۍ ایمان اوٚن اللہ تعالیٰ سٕنٛدِس وحدانیتس، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس رسالتس تہٕ آخرت کِس برپا گژھنس۔ ویٚتھۍ پوٗتۍ پٲٹھۍ چھِ یِم ترٛےٚ چیٖز۔ پتہٕ چھِ مزید ایمانیات آسان تفصیٖلن۔ ییٚمۍ یہِ پژھ کٔر، ییٚمۍ یہِ ایمان اوٚن، سُہ مرد ٲسۍتن، تیٚلہِ ونوس مؤمن، خاتوٗن ٲسۍتن، تیٚلہِ ونوس مؤمنہ۔ ما ناو تہِ آسان کٲنٛسہِ مؤمن، کٲنٛسہِ بٔچی آسان ناو مؤمنہ۔ ہُہ گوٚو ایمان وول مرد، یہِ گٔے ایمان واجیٚنۍ خاتوٗن۔ فرماوان اللہ تعالیٰ چھُنہٕ، یعنی شوٗبان چھُنہٕ، حق تھاوان چھُنہٕ کٲنٛسہِ شایان نِشان۔ سُہ ٲسۍتن کانٛہہ ایمان وول مرد یا ٲسۍتن ایمان واجیٚنۍ، ہاں، خاتوٗن۔ کیٛاہ چھُنہٕ شوٗبان؟ اذا قضى الله ورسوله امرا۔ ییٚلہِ فٲصلہٕ کرِ اللہ تعالیٰ، بیٚیہِ ییٚلہِ فٲصلہٕ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد فٲصلہٕ کتہِ نیران؟ جواب ؤنِو۔ تتھ خٲطرٕ چھِ حظ پنچایتس منٛز پنچاٹھ لگان؟ اللہ تعالیٰ سُنٛد فٲصلہٕ گوٚو قال اللہ، یُس قرآنِ مجیدس منٛز چھُ درج۔ رسول اکرم، دۄیو پوٚر درود، باقٕے چھِ مے وٕچھان، ہاں؟ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد فٲصلہٕ کتہِ نیرِ؟ کتہِ نیرِ سُہ؟ حدیث مبارکن منٛز۔ گوٚو اللہ تعالیٰ سُنٛد فٲصلہٕ قرآنِ مجید، حدیث مبارک، رسول اکرم صلی اللہ علیہ وسلم فٲصلہٕ، یعنی حدیث مبارک۔ یِہوٚے چھُ سیرت قالب۔ سیرت قالب چھُنہ یِہوٚے؟ ٹھیٖک۔ فرمان، ییٚلہِ اللہ تعالیٰ سُنٛد فٲصلہٕ آو، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم فٲصلہٕ آو، کٲنٛسہِ أکِس مومنس، بیٚیہِ کٲنٛسہِ أکِس مومن خاتوٗنہِ چھُنہٕ شوٗبان، تٔمِس چھُنہٕ حق بنان، تٔمِس چھُنہٕ یہِ جٲیز ٹھہران۔ کیٛاہ چھُنہٕ تٔمِس جٲیز ٹھہران؟ ان یکون لہم الخیرۃ من امرہم، کہِ تِم کیٛاہ دِن پننہِ معاملہٕ اعتبارٕ کانٛہہ اختیار، سُہ اختیار کرن پیش۔ ہے، چوٗنٛکہِ مےٚ ہسا، یتھ أسۍ ونان چھِ چویِس، یعنی تٔمِس چھَنہٕ چویِس پتہٕ روزان۔ سُہ دَپہِ، مثال کے طور پر اگر أسۍ ونو تۄہہِ، تُہۍ ییٚلہِ پرٛژھِو اجتماع کر کرو، بہٕ دَپہٕ ہا تۄہہِ حظ کرو سپٹمبرس منٛز۔ تُہۍ دٔپِو، أسۍ کرو مشورٕ، پتہٕ دٔپِو تُہۍ، اَتہِ وۄتھِ ہا کانٛہہ صاحب، ہاں، مثلاً بشیٖر صٲب یا بیٛاکھ صٲب، دَپہِ پرویز صٲب، یہِ دَپہِ ہا، میٛٲنۍ چویِس یا میٛٲنۍ خواہش چھےٚ، یہِ اجتماع کرو اکتوبرس منٛز۔ أمۍ کیٛازِ کٔر یہِ کتھ؟ تِکیٛازِ أمۍ کٔر یہِ کتھ، أمۍ بوٗز ظہوٗر صٲب چھُ یِتھ پٲٹھۍ ونان۔ أمِس چھُ یہِ پتہ کہِ ییٚلہِ ظہوٗر صٲب کتھ کرِ، أسۍ تہِ ہٮ۪کو تس سۭتۍ یورٕ کتھ کٔرِتھ۔ اتھ کیٛاہ پرابلم چھےٚ؟ تِمو کٔر کتھ، تِم تہِ چھِ انسان، أسۍ تہِ چھِ انسان۔ پتہٕ وٕچھو، بلکہِ بہتر اَسی منٛز کٲنٛسہِ ہُنٛد ٹھٔہرِو۔ بیٚیہِ چھَنہٕ ظہوٗر صٲبس سانٮ۪ن ییٚتہِ کٮ۪ن مسلن ہٕنٛز زیادٕ پتہ۔ صاحب البیت ادری بما ہو فی بیتہ، گرٕ وولُے چھُ زیادٕ زانان یہِ تٔمۍ سٕنٛدِس گرس منٛز چھُ آسان۔ تٔمِس چھَنہٕ پتہ اکتوبرس منٛز کۭتیاہ آوٕرۍ آسو، تَمہِ دۄہ آسو بیٚیہِ دانہِ لونان۔ وۄنۍ گوٚو نومبرس منٛز آسہِ اَسہِ سہوٗلیت پہم۔ تہٕ گوٚو یُس یہِ راے أمۍ پیش کٔر پرویز صٲبن، یہِ کٔر أمۍ ییٚمہِ غرضہٕ خٲطرٕ کہِ ظہوٗر صٲبنِس وننس پتہٕ تہِ ہٮ۪کو أسۍ پنٕنۍ راے، اَسہِ چھےٚ چویِس، اَسہِ چھُ اختیار، اَسہِ چھُ اختیار، أسۍ ہٮ۪کو کتھ کٔرِتھ، اَسہِ چھُ اختیار۔ مگر وۄنۍ اگر آو اللہ تعالیٰ سُنٛد فرماوُن، قال اللہ، وۄنۍ اگر آو فرماوُن محمد رسول اللہ صلی اللہ علیہ وسلم فرماوُن، یعنی قال رسول اللہ صلی اللہ علیہ وسلم، پرویز صٲبس چھےٚ جٲیز تِم ونان اتھ برونٛٹھ کنہِ کانٛہہ کتھ؟ ظہوٗر صٲبس چھا صحیح سُہ ونہِ اتھ برونٛٹھ کنٮ۪تھ کانٛہہ کتھ؟ کانٛہہ انسان ونیا مےٚ چھُ اتھ منٛز اختیار، ان یکون لہم الخیرہ، خیرہ گوٚو اختیار۔ مےٚ ہسا چھُ اتھ بارس منٛز اختیار، یعنی کٲشِر پٲٹھۍ بہٕ رٹا کِنہٕ کِہیٖنۍ رٹنہٕ۔ اگر نہٕ رٹہٕ، بہٕ کیٛاہ چھُس یورٕ ونان؟ میٲنۍ تہِ بوٗزِو کتھا۔ کیٛاہ مےٚ چھا یورٕ کانٛہہ کتھا اللہ تعالیٰ سٕنٛدِس بیٚیہِ رسول صلی اللہ علیہ وسلم سٕنٛدِس فرماونس برونٛٹھ کنہِ چھا مےٚ یورٕ کانٛہہ کتھا کرنُک اختیار؟ یِہے کتھ نِمہٕ بہٕ وۄنۍ ہُتھ سیرت کِس قالبس منٛز۔ سیرت یُس اَسہِ قالب دِنہٕ آو، سیرٮ۪ن یِم سایز چھِ آسان، یِم چھا اَکوے سایز آسان کِنہٕ اَتھ چھِ تھوڑا کینٛہہ فرق تہِ آسان؟ فرق، اَتھ چھےٚ فرق تھوڑا۔ یہِ مےٚ پتہ چھِ سیرٮ۪ن ہُنٛد پتھ کُن مکانہٕ بنٲے بنٲے، یِمن چھِ تھوڑا فرق آسان۔ مگر یُس اَسہِ، تِکیٛازِ یہِ فرق کیٛازِ گٔے؟ فرق گٔے، ییٚلہِ کٲنٛسہِ بَٹھٕ وٲلۍ کانٛہہ قالب کوٚر اختیار، بیٛاکھ دوٚپ، ہے، اَتھ چھِ لگان زیادٕ محنت، بہٕ ہٮ۪کہٕ تھوڑا اَمہِ کھۄتہٕ کم پہن کٔرِتھ، سۄ تہِ چلاوٕ بہٕ۔ چھُنہ کوٚر نا أمۍ؟ گوٚو، أمۍ سمجھ اَتھ قالبس چھُ اختیار۔ مےٚ ؤنۍ تو، یُس اَسہِ یہِ قالب اللہ تعالیٰ ہن دیُت، اذا قضى الله ورسوله امرا، یہِ چھُ سُے قالب۔ اَتھ قالبس منٛز چھا اَسہِ اختیار، أسۍ کرو بدل قالب پننہِ خٲطرٕ تیار، پتہٕ وسو أسۍ تٔتھۍ منٛز؟ اَسہِ چھا اختیار؟ اچھا، یُس زن یہِ ممانعت چھےٚ اختیار آسنس، ممانعت یۄس آیہِ اختیار آسنس، ژےٚ نہ سا چھُے نہٕ کٕہٕنۍ اختیار۔ کس آیہِ ممانعت؟ کٔمِس آیہِ ممانعت؟ مومن کیٛاہ گوٚو؟ ایمان وول۔ گۄڈٕنیتھ کرو أسۍ شروع یہِ سمجھِتھ، تِکیٛازِ یہِ چھُ بکار لگان۔ سمجھُن گوٚو یِہوٚے، سیرتُک گوٚو سمجھُن یہِ۔ یہِ کٔمِس مومنس چھِ ممانعت، چون اختیار چلہِ نہٕ، ژےٚ چھیی نہٕ چویِس، ژٕ ہٮ۪ککھ نہٕ ؤنتھٕے بدل کانٛہہ پنُن، یہِ حظ، اتھ بارس منٛز پنٕنۍ اوپینین، پنٕنۍ راے۔ گۄڈٕنیتھ ؤنِو تُہۍ اکھ عام انسان، أکِس مسلمانس، أکِس لۄکٹِس مۄکٹِس ایمان وٲلِس۔ وۄنۍ ییٚلہِ أسۍ واتو مولویَس پٮ۪ٹھ، اہلِ ایمانن منٛز چھُنہ دوٚیِم اکھ، أسۍ چھِ ونان تِم ہسا گٔے خاص ایمان وٲلۍ، اہلِ علم۔ کیٛاہ اہلِ علمن چھا اتھ بارس منٛز اختیار؟ تِم دپان، رۄبہٕ سُنٛد ہسا چھُ یہِ فٲصلہٕ، رسول اکرم صلی اللہ علیہ وسلم ہسا چھُ فٲصلہٕ، مگر مےٚ چھُ باسان یِتھ پٲٹھۍ۔ عٲلمس چھا حظ اختیار؟ ٹھیٖک۔ امہِ پتہٕ پکو أسۍ وۄنۍ پتھ پہنتھ۔ پتھ پہنتھ منٛز ییٚلہِ أسۍ گژھو، أسۍ تُلون کانٛہہ تِم شخصیات، یِمو شخصیاتو یتھ دیٖنس دیُت پنُن خوٗن، یتھ دیٖنس دیُت پنُن جان، یتھ دیٖنس دیُت پنُن مال، یتھ دیٖنس دیُت پنُن عزت، یِمن أسۍ ونان چھِ اسلاف۔ أسۍ نِمو اسلافن منٛز مثال کے طور پر تابعین کرام رحمۃ اللہ تعالیٰ علیہم اجمعین۔ تمہِ پتہٕ نِموکھ أسۍ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ صحابن منٛز نِمو پتہٕ عشرہ مبشرہ، بٔڑ جماعت۔ پتہٕ نِموکھ أسۍ تِمن منٛز خلفاء اربعہ، خلفاء راشدین، ابو بکر و عمر و عثمان، علی رضوان اللہ تعالیٰ علیہم اجمعین۔ مےٚ ؤنۍ تو، یِم سٲری، یِم خاص الخاص یتھ اُمتس منٛز چھِ، خاص الخاصٕے چھِ حظ کِنہٕ نہ؟ مےٚ ؤنۍ تو تُہۍ، ییٚلہِ رۄبہٕ سُنٛد فٲصلہٕ آو، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم فٲصلہٕ، تِمن خاص الخاصن تہِ چھِ حظ اختیار؟ مفسرن چھِ حظ اختیار؟ امامان دیٖنن چھِ حظ اختیار؟ محدثینن چھِ حظ اختیار؟ مجتہدینن چھِ حظ اختیار؟ اگر أسۍ دپو کٲنٛسہِ انسانس چھُ اختیار، سمجھزیو، کانٛہہ انسان اگر ونہِ، مےٚ حظ چھُ اختیار، یُس یہِ ونان چھُ مےٚ چھُ اختیار، سُہ کیٛاہ چھُ پانس سمجھان؟ سُہ چھا بوٚڑ سمجھان کِنہٕ لۄکُٹ؟ تۄہہِ چھا پَے تٔمِس کیٛاہ گوٚو؟ یعنی مثال کے طور پر، ییٚلہِ اَسہِ ووٚن رۄبہٕ سُنٛد فرماوُن، بیٚیہِ ووٚن اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوُن، اَسہِ دوٚپ تَتھ برونٛٹھ کَنہِ نہ حظ چھُنہٕ کٲنٛسہِ مومِنَس آسان اختیار۔ وۄنۍ اگر کانٛہہ نفر کَرِ پَنُن پان پیش، نہ حظ، تِم گوٚو تُہۍ یِمَن نہٕ اختیار چھُ۔ بہٕ حظ چھَس سۄ شخصیت یَس اختیار چھُ۔ سمجھزیو میٲنۍ کتھ، سمجھنٕچ کتھ چھِ آسان یہِ۔ بہٕ حظ چھَس سۄ شخصیت، یا مےٚ حظ چھِ فلٲنۍ سۄ شخصیت یَس یہِ اختیار چھُ۔ گوٚو، یہِ چھا پانس بوٚڑ کران پیش کِنہٕ لۄکُٹ؟ شاباش۔ یُس أمۍ شخصیتٕچ کتھ کٔر، سُہ کوٚر حظ أمۍ بوٚڑ پیش کِنہٕ لۄکُٹ؟ مگر تۄہہِ چھا پتہ مسلہٕ کیٛاہ گوٚو؟ مسلہٕ اُلٹیو، دِ حظ ترٛیش دما بیٚیہِ۔ مسلہٕ اُلٹیو۔ مسلہٕ اُلٹیو۔ شُکریہ، جزاکم اللہ خیرا۔ مسلہٕ اُلٹیو۔ رۄبن فرموو، کٲنٛسہِ مومِنس چھُنہٕ یہِ اختیار۔ کٲنٛسہِ مومِنس چھُنہٕ۔ گوٚو، ییٚمۍ پننِس پانس رٲچھ کٔر، مےٚ نا گٔژھ نہٕ پننہِ طرفہٕ کانٛہہ اتہِ راے گژھٕنۍ۔ ییٚمۍ تتھ رٲچھ کٔر، سُہ کتھ منٛز روٗد؟ سمجھ۔ ییٚمۍ اتھ رٲچھ کٔر نہٕ، دوٚپُن، بہٕ بنیوس کُس تام، بہٕ ہٮ۪کہٕ راے دِتھ۔ سُہ کَمہِ منٛز درٛاو نٮ۪بر؟ گوٚو، یہِ چھُ اوسمُت پننِس پانس کران پیش شخصیت، أمۍ چھوٚل اَتھٕ۔ کَمہِ نِش؟ ایٖمان نِش۔ ییٚتٮ۪ن وٕچھِو تُہۍ وۄنۍ اکھ اہم مسلہٕ اکھ۔ ییٚلہِ أسۍ کینٛہہ شخصیات چھِکھ پیش کران، تِکیٛازِ تۄہہِ گژھیو پتہ آسُن، ییٚلہِ یہِ سیٖرت، ییٚلہِ أسۍ ذیلی، یہِ تفصیٖلی طور، گہرٲیی طور چھِنہ پران، پتہٕ چھُ اتھ منٛز اکھ ٹاپک اکھ یِوان اہم۔ سُہ گوٚو، اِنکار کُس کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن کُس کران اِنکار؟ مُسلمانن منٛز تہِ چھا کانٛہہ یُس تِمن اِنکار کرِ؟ بظٲہِر چھُ باسان تِمن چھُنہٕ اِنکار کران، مگر ییٚلہِ أسۍ وٕچھان چھِ تِہنٛدِس چھا اِنکار چلان کِنہٕ کِہیٖنۍ چھُنہٕ چلان؟ تِہنٛدِس چھُ واریاہس چلان اِنکار۔ وۄنۍ ییٚلہِ أسۍ وٕچھو تِہنٛدِس اِنکار، تِہنٛدِس اِنکار گوٚو تِمنٕے اِنکار۔ تِکیٛازِ یُس أسۍ تِمن اقرار کرناونہٕ خٲطرٕ وننہٕ آے، سُہ چھُنہٕ ژھوٚرُے تِمن اقرار۔ مےٚ ؤنۍتو، ابو طالبس ٲسا رسول اکرم صلی اللہ علیہ وسلمن احترام کِنہٕ نہ؟ سُہ روٗد سیٖنہٕ سِپر۔ ییٚلہِ اورٕ کینٛہہ تہِ خطرٕ یی، گۄڈٕ مےٚ، پتہٕ واتہِ تۄہہِ پٮ۪ٹھ۔ نتہٕ اوس پیٚتٕر، ہُہ اوس بابتھٕر۔ دپہاو، اولاد گوٚژھ بُتھِ لگُن۔ ییٚلہِ اگر پیٚتٕر تہٕ بابتھٕر آسہِ، دپو، یہِ چھُ اولاد، بابتھٕر چھُ أمِس بچہِ سٕنٛدۍ پٲٹھۍ۔ بچہِ چھُ عام پٲٹھۍ مٲلِس ماجہِ بچاوٕچ کوٗشِش کران۔ دپو، اگر بچس زرٮ۪ر واتہِ، نہ، مٲلِس ماجہِ گٔژھ رٲچھ گژھٕنۍ۔ یُتھُے ہیوٗ معاملہ چھُ ییٚتہِ نَسَن۔ العم صنو الاب، پیٚتٕر چھُ مٲلِس بجا، مگر ییٚتہِ چھُ پیٚتٕر بُتھِ بِہِتھ۔ دپان چھُ، کانٛہہ تہِ خطرٕ یی، سُہ رٹہٕ بہٕ، پتہٕ واتہِ تۄہہِ پٮ۪ٹھ نوبت۔ مگر ابو طالبس کیٛاہ گٔے؟ ابو طالبس گوٚو، تٔمۍ مون محمد، مگر مونُن نہٕ رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے معاملہٕ چھُ ییٚتہِ نَسَن۔ گوٚو، تٔمۍ مٲنۍ تِم، مگر تٔمۍ مون نہٕ تِہُنٛد۔ یُس تِہُنٛد اِنکار کَرُن چھُ، یہِ چھُ تِم ماننَس تہِ پَتہٕ اِنکار گژھان۔ حسر کیٛاہ؟ پَتہٕ فرمووُکھ، جہنمُک بوٗٹھ یِیَس لاگنہٕ، ییٚمہِ سۭتۍ دٮ۪ماغَس تامَتھ گرٛکھ نیرٮ۪س۔ یی فرموو نا رسول اکرم صلی اللہ علیہ وسلم ابو طالبس متعلق۔ اس لیے ییٚتنَس یُس مےٚ عرض تۄہہِ کَرُن چھُ، یہِ چھِ بَڑٕ اَکھ خطرناک کَتھ یۄس بہٕ تۄہہِ عرض چھُس کَران۔ ییٚمہِ ساتہٕ مےٚ نِش ووت قال اللہ، بیٚیہِ ووت قال رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس دَپان، یہِ حظ گوٚو پوٚز، میٛٲنۍ کَتھ بوٗزِو وٲنجہِ ہٕنٛدیو کَنو۔ یہِ حظ گوٚو پوٚز، یہِ قال اللہ بیٚیہِ قال رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ چھَنا فلٲنۍ ہستی، فلٲنۍ شخصیت، یہِ چھُنہٕ ایرا گیرا آسان، یہِ چھُنہٕ زید تہٕ بکر آسان، یہِ چھِ شخصیت آسان، یہِ چھِ ہستی آسان، یۄس بہٕ یورٕ مُقابلس منٛز چھُسن پیش کران۔ گوٚو، یۄس بہٕ تٔمِس ہستی تہٕ شخصیتس پیش چھُس کران رۄب سٕنٛدِس تہٕ رسول اکرم صلی اللہ علیہ وسلمس برونٛٹھ کنٮ۪تھ مُقابلس منٛز، بہٕ چھُس تٔمِس شخصیتس تہٕ ہستی پنٕنۍ کِنۍ کیٛاہ یژھان؟ کھالُن کِنہٕ والُن؟ کھالُن۔ توے چھُس بہٕ ونان، فلٲنۍ شخصیت، تٔمۍ سُنٛد تہِ کرکھا ژٕ اِنکار؟ تٔمۍ سُنٛد تہِ ترٛاوکھا؟ سۄ تہِ ٲسا ایرا گیرا؟ مگر اگر تٔمِس ذاتس تہِ یہِ شک گژھِ ہا، تِم چھِ آسان مُبرا اَمہِ نِش۔ تِمو چھُنہٕ آسان سمجھمُت اَسہِ چھُ اختیار۔ البتہ علم چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ نِش سورُے جمع آسان، سہو چھِ گژھان۔ تِکیٛازِ کُلُّ بنی آدم خطا، فرموو رسول اکرم صلی اللہ علیہ وسلم، سٲری اولادِ آدم چھِ خطا کار۔ اس لیے غلطی ہیٚکہِ گٔژھِتھ، علمی کمزوری ہیٚکہِ گٔژھِتھ، مگر بیٚیہِ چھُنہٕ آسان تِمو یہِ دعویٰ کوٚرمُت، أسۍ ہسا چھِ تِم شخصیات یِمن یہِ اختیار چھُ۔ تِکیٛازِ چھِنہٕ تِم اِنکار، یہِ حظ یہِ دعویٰ کران؟ تَلہٕ حظ ؤنِو۔ تِکیٛازِ تِمن چھُ پتہ، اگر اَسہِ دعویٰ کوٚر، أسۍ گٔے کَمہِ نٮ۪بر؟ مؤمن و مؤمنہ۔ چھَنہٕ سہل کتھ کینٛہہ۔ وۄنۍ یُس اِنسان أمِس ذاتس چھُ یوٗتاہ تھٔزراوان کہِ تٔمِس حظ چھُ اختیار، سُہ کیٛاہ کران تیٚلہِ تِمن تِہنٛدِس بارس منٛز دعویٰ؟ سمجھ چھا یِوان؟ تٔمۍ کیٛاہ کوٚر تِہنٛدِس بارس منٛز دعویٰ؟ سُہ چھُ در حقیقت تِمن ایٖمان کہِ دٲیرٕ منٛزے ژھُنان نٮ۪بر کٔڑِتھ۔ یہِ سمجھِو، کیٛازِ چھُ ژھُنان تِمن ایٖمان کہِ دٲیرٕ منٛز نٮ۪بر کٔڑِتھ؟ رۄبن فرموو کہِ قرآنِ کریٖمس تہٕ رسولِ اکرم صلی اللہ علیہ وسلمن مُقابل آسہِ نہٕ کٲنٛسہِ ہستی، کٲنٛسہِ شخصیتس، کٲنٛسہِ ذاتس آسہِ نہٕ اختیار۔ ییٚلہِ مےٚ دوٚپ فلٲنِس چھُ اختیار، تمیُک مطلب گوٚو سُہ چھُسن بہٕ مومِنو منٛز نٮ۪بر کڑان۔ یِہوٚے گوٚو سُہ ادب یۄس زن بُنیٲدی طور گُستٲخی چھےٚ بنان۔ تۄہہِ چھے کتھ سمجھ یِوان؟ بہٕ وَنو تۄہہِ، مےٚ چھُمو تۄہہِ شاید یہِ برونٛٹھ تہِ کرتاو مثال ؤنمٕژ۔ بہٕ چھُس اکھ لۄکُٹ مۄکُٹ مُلٲزِم۔ اگر تۄہہِ منٛز کانٛہہ ییٚتہِ وۄتھِ، دَپہِ، "ظہوٗر صٲب حظ چھُ وزیٖرِ اعلیٰ۔" سُہ چھا مےٚ تعریٖف کران کِنہٕ مذمت؟ مگر یہِ گژھِ پتہٕ حظ، بظاہر چھُ کران تعریٖفٕے، مگر حقیٖقتس منٛز چھِ یہِ گُستٲخی۔ حقیٖقتس منٛز چھےٚ یہِ، یِہوٚے معاملہٕ چھُ لوٗکن ہُنٛد صالحیٖنن، اولیاہن ہٕنٛدِس بارس منٛز۔ تِم چھِ تِمن بظاہر آسان کران تعریٖف، مگر تِمن تعریٖفن منٛز ییٚلہِ تِم ونان چھِ نا، ہتہٕ حظ أمِس تامتھ حظ چھُ ہُہ، أمِس تامتھ حظ چھُ یہِ، تِم چھِ تمہِ اعتبارٕ تِہنٛز گُستٲخی آسان کران۔ تِکیازِ تِم ٲسۍ عمرِ دپان، اسہِ چھِ یی نہٕ یِم اختیار، أمۍ کتہِ مون، أمۍ کوٚر تتھ لوٚرٕ پار۔ ییٚتنَسن تہِ یُس انسان دپہِ، فلٲنۍ صٲبس حظ چھےٚ یہِ ہستی تہٕ حیثیت، سُہ حظ ہیٚکہِ اختیار دِتھ، پنُن پیش کٔرِتھ رۄبہٕ سٕنٛدِس فرماونس تہٕ رسول صلی اللہ علیہ وسلم سٕنٛدِس فرماونس مقابل۔ تتھ موقعس پٮ۪ٹھ چھِ أسۍ بوٚڑ بارٕ، اللہ تعالیٰ بچٲوِن، اکھ بٔڑ بارٕ گُستٲخی کران تِمن بُزرگن سۭتۍ۔ أسۍ چھِکھ تِم مومِنن ہٕنٛدۍ فرشتہٕ نٮ۪بر کڑان، تِکیازِ أسۍ چھِ دپان تٔمِس اوس اختیار۔ رۄب فرمان، مومِنس چھُنہٕ اختیار آسان۔ امہِ پتہٕ چھُ رۄبن کیٛاہ فرمو ٲخرس پٮ۪ٹھ اتھ آیتس منٛز؟ فرمان، ومن یعص اللہ ورسولہ، وۄنۍ یُس نافرمٲنی چھُ کران اللہ تعالیٰ سٕنٛز، بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمن ہٕنٛز۔ بہٕ کرٕ تۄہہِ سوال، تُہۍ چھِو واز بوزن وٲلۍ، خطرناک واز بوزن وٲلۍ چھِو تُہۍ۔ رۄب فرمان، یُس نافرمٲنی چھُ کران اللہ تعالیٰ سٕنٛز، بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلمن ہٕنٛز۔ تَلہٕ حظ ؤنۍتو مےٚ تہِ کیٛاہ گوٚو نافرمٲنی کرٕنۍ اللہ تعالیٰ سٕنٛز، بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلم، کیٛاہ گوٚو نافرمٲنی کرٕنۍ؟ ؤنِو جوابا۔ کیٛاہ بیٚیہِ ؤنِو تُہۍ؟ کیٛاہ کوٚر تٔمۍ سۭتۍ، تٔمۍ کیٛاہ کوٚر؟ چلیے۔ ییٚتٮ۪ن یُس اللہ تعالیٰ ہن فرمو، ییٚمۍ نافرمٲنی کٔر اللہ تعالیٰ سٕنٛز، بیٚیہِ ییٚمۍ نافرمٲنی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ چھِ ترٛےٚ معنی۔ کٔژ معنی؟ گۄڈٕنیُک معنی چھُ اتھ یُس تۄہہِ فرمووُ، یعنی أمِس آو اللہ تعالیٰ سُنٛد کانٛہہ فٲصلہٕ، یعنی حُکُم، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم کانٛہہ فٲصلہٕ، حُکُم، یہِ گوٚو تتھ مُخالف۔ یہِ گوٚو تتھ مُخالف۔ ییٚلہِ یہِ تتھ مُخالف گوٚو، أمۍ کیٛاہ کوٚر؟ أمۍ کٔر نافرمٲنی۔ رۄبن فرموو، ومن یعص اللہ ورسولہ۔ مگر یہِ مہربٲنی کٔرِتھ بے ادبی معاف، یہِ گوٚو نہٕ آیت سمجھِنۍ، یہِ گٔے نہٕ آیت سمجھِنۍ کینٛہہ۔ کتھ کٔرٕو تۄہہِ صحیح، مگر یہِ گٔے نہٕ آیت سمجھِنۍ۔ آیت، ییٚلہِ تُہۍ آیت کٮ۪ن لفظن پٮ۪ٹھ غور کٔرِو، مطلب گوٚو، ییٚمۍ انسانن یہِ سمجھ، ییٚلہِ کانٛہہ رۄبہٕ سُنٛد فرماوُن یی، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم فرماوُن یی، مےٚ چھےٚ پتہٕ چویِس، بہٕ رٹا کِنہٕ نہ، یہِ بنیو نافرمان۔ کٔژ معنی گٔے؟ زٕ معنی۔ وۄنۍ چھُ ترٛیٚیِم معنی، یُس امہِ کھۄتہٕ خطرناک معنی چھُ۔ سُہ گوٚو یہِ نافرمٲنی ہُنٛد پہلو، ییٚمۍ انسانن یہِ سمجھ کہِ اللہ تعالیٰ ہن فرمو کانٛہہ حُکُم، بیٚیہِ فرمو کانٛہہ حُکُم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اُمتس منٛز کرو أسۍ شروع ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہٕنٛدِ پٮ۪ٹھٕ۔ واتو أسۍ پتہٕ بدتریٖن انسان یِم آسن یتھ رویہِ زٔمیٖنس پٮ۪ٹھ، اگر أسۍ ونو تِم کۄم آسن، اسہِ منٛز ونہِ کانٛہہ تواضع سان، مےٚ ہیوٗ تہِ آسیا کانٛہہ سیاہ کار، گۄناہ گار تہٕ نابکار، ونہِ نا تی؟ مگر بہٕ کرٕ بدل اندازٕ کتھ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، تقوم الساعة على شرار الخلق۔ بدتریٖن لوٗکھ آسن زٔمیٖنس پٮ۪ٹھ تِم، یِمن پٮ۪ٹھ قیامت گژھِ برپا۔ گوٚو، تمہِ اعتبار ییٚلہِ تُہۍ زمٲنی طور وٕچھِو یا اجتمٲعی طور اُمتس وٕچھِو، انشاءاللہ وٕنہِ چھُ واریاہ خٲر موجوٗد۔ تہٕ اللہ تعالیٰ کٔرِن رحم، یتھ دُنیاہس چھُ واریاہ وٕنہِ شر وٕچھنَے۔ ساروی کھۄتہٕ شر آسہِ سُہ، گۄڈٕ یی تتھ منٛز وٕنہِ بیٛاکھ زمانہٕ تہِ مہدی سُنٛد، یتھ منٛز یہِ زٔمیٖن آسہِ واریاہ رٕتۍ اطوار آسان۔ مگر پتہٕ گژھِ سۄ گراوٹ کہِ انتہٲیی زیادٕ گراوٹ، یۄس بدتریٖن حالت آسہِ، تِمن پٮ۪ٹھ گژھِ قیامت برپا۔ وۄنۍ ییٖتو تُہۍ تِمن منٛز، یِم بدتریٖن لوٗکھ آسن، یِمن منٛز قیامت گژھِ برپا، تِمن منٛز نیٖتون تُہۍ ساروی کھۄتہٕ کمزور تریٖن ایٖمان وول۔ تۄہہِ چھا کتھ سمجھ یِوان؟ کتھ چھا سمجھ یِوان؟ سمجھ کیازِ چھنہٕ تیٚلہِ یِوان؟ یُس ایٖمانس منٛز اَسہِ ساروی کھۄتہٕ اعلیٰ وُچھ اُمتس منٛز، سُہ کُس چھُ؟ ابو بکر صدیق رضی اللہ۔ پتہٕ ییٚلہِ أسۍ ادنا، یہِ چھَنہٕ اَسہِ پَے، یُس بہٕ پرن وول چھُس، مے بی اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ یہِ تہِ ہیٚکہِ ٲسِتھ کہِ أسی چھِ ساروی کھۄتہٕ بدتریٖن۔ مگر یُس رسول اکرم صلی اللہ علیہ وسلم خبر یۄس تِمو دِژ، تَمہِ اعتبارٕ چھُس بہٕ تۄہہِ عرض کران، یُس تِمو فرموو کہِ اجتمٲعی طور ہسا آسن ساروی کھۄتہٕ بدتریٖن کۄم، یِمن پٮ۪ٹھ قیامت گژھِ برپا۔ پتہٕ اگر أسۍ تِمن منٛز وٕچھون، ساروی کھۄتہٕ کمزور تریٖن ایٖمانہٕ وول، یہِ سٲری منٛزٕ یِم یِن، یۄس یہِ جماعت چھِ ابو بکرس پٮ۪ٹھ رضی اللہ عنہ، تٔمِس شخصس تام، یِم سٲری کۄم؟ یِم سٲری کۄم؟ ایٖمان وٲلۍ۔ وۄنۍ أسۍ چھِ ایٖمان والٮ۪ن ہٕنٛز کتھ کران، أسۍ چھِنہٕ کٲفرن ہٕنٛز کتھ کران، أسۍ چھِ ایٖمان والٮ۪ن ہٕنٛز کتھ کران۔ شروٗع کوٚر کتہِ نس؟ ابو بکر صدیق رضی اللہ۔ پتہٕ آے أسۍ تہِ کتہِ تام نابکار، پانس مُسلمان ونن وٲلۍ، ایٖمان، أسۍ تہِ نہ کتٮ۪تھ تامتھ۔ پتہٕ واتان واتان واتہِ کوٚت مسلہٕ؟ قیامت یِمن بدتریٖن لوٗکن پٮ۪ٹھ قٲیِم۔ تِمن منٛز نِمون أسۍ ساروی کھۄتہٕ کمزور تریٖن ایٖمانہٕ وول۔ یِم سٲری لوٗکھ، یُس اکھ اِنسان، یِمو ییٖتیو ساروِیو موٗمِنو منٛز کٲنٛسہِ أکِس ایٖمانہٕ وٲلِس سمجھِ کہِ تٔمِس ہسا چھُ اختیار رۄب سٕنٛدِس فٲصلس تہٕ رسول اکرم صلی اللہ علیہ وسلم فٲصلس برونٛٹھ کنہِ، یہِ اِنسان چھُ نافرمان رۄب سُنٛد بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتہِ روزِ ہا سۄ پیٖر پرستی تہٕ شخص پرستی؟ کتہِ روزِ ہا سۄ مسلک پرستی تہٕ نظریات پرستی؟ یُس بوٚڑ بارٕ دُشمن چھُ، تتہِ چھُ اَسہِ پٮ۪وان یہِ تہِ وٕچھُن، اتھ سیٖرتس کۄم چھِ مُنکِر؟ سیٖرتس چھِ أسۍ مُنکِر، ییٚلہِ اَسہِ چھُ یِوان یِہوٚے پیغام، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ یورٕ ترٛاوان، مےٚ چھُنہٕ ویان یہِ، نعوذ باللہ۔ میون مول بٕڈِ بب اوسُے نہٕ یہِ کران۔ پیٖر و مُرشِد میون چھُنہٕ یہِ مانان۔ میون اِمامن مسلکس منٛز چھُنہٕ مےٚ یہِ طریٖقے ہیٚچھنومُت۔ سانہِ علاقُک رٮ۪واجی چھُنہٕ یہِ۔ تَلہٕ سا وٕچھِو اکثریت کور کُن، تِم چھا یہِ کران؟ بڑٮ۪ن مۄہنوٮ۪ن ہُنٛد چھُنہٕ یہِ طریٖقے۔ گوٚو، یِم چھِ تِم بُت، یِم أسۍ تِم بدل قالب کٔرۍ تیار۔ کتھ قالبس مقابل؟ یُس سیٖرتُک اَسہِ دِژو اللہ تعالیٰ ہن، اذا قضى الله ورسوله امرا۔ اَمہِ پتہٕ فرماو اللہ تعالیٰ۔ گوٚو، ترٛےٚ معنی کٔرۍ مےٚ عرض۔ اکھ یہِ کہِ اِنسان کرِ مخالفت رۄب سٕنٛدِس بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم۔ دوٚیِم یہِ، اِنسان دَپہِ، مےٚ چھُ اختیار، یہِ بہٕ یژھٕ، بہٕ ہٮ۪ژٕ پنٕنۍ چویِس اتھ برونٛٹھ کنہِ ترٛاوٕنۍ، بہٕ ترٛاوٕ۔ ترٛیٚیِم کوٚر مےٚ عرض کہِ یُس اِنسان دَپہِ، کٲنٛسہِ تہِ ایٖمان وٲلِس چھُ یَتھ اُمتَس منٛز اختیار۔ یورٕ وَنوس حدیث مُبارک، یُس زَن تَمِچ مِثالٕے، واریاہ مِثالہٕ چھےٚ۔ اَکھ مِثال یۄس زَن یَتھ آیتَس سۭتۍ، یُس تہِ تُہۍ تفسیٖر بالماثور کٔڑِو، کینٛہہ مِنٹ نِمہٕ بہٕ تۄہہِ اِنشاءاللہ، تَتہِ لٔبِو تُہۍ یہِ واقعہ زینب بنت جحش رضی اللہ تعالیٰ عنہا۔ یہِ ٲس پۄفتٕر بیٚنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے دیُت نِکہُک پیغام رسول اکرم صلی اللہ علیہ وسلم۔ پننِس بارس منٛز نہٕ ؤنِتھ، یہِ اوس تِہُنٛد غلام زید بن حارثہ رضی اللہ تعالیٰ عنہ۔ دوٚپہَس، أمِس سۭتۍ چھُ نکاح کرُن۔ زینب سُنٛد جواب اوس کہِ بہٕ حض کرٕ اتھ بارس منٛز پننِس پانس سۭتۍ مشورٕ۔ اؤامر فی نفسی، تفسیر طبریس منٛز چھُ یہِ درج۔ بہٕ حض کرٕ پننِس پانس سۭتۍ مشورٕ۔ بیٛاکھ اکھ روایت چھِ آمٕژ، بہٕ حض کرٕ بٲیِس سۭتۍ مشورٕ۔ اکھ روایت چھِ ونان، ییٚلہِ امہِ خاتوٗن، یہِ ٲس صحابیہ، یہِ ٲس نہٕ اکھ عام خاتوٗن کینٛہہ، صحابہٕ صٲبن منٛز، صحابیاتن منٛز، بیٚیہِ خاندانس منٛز پۄفتٕر بیٚنہِ رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ امہِ خاتوٗنہِ دوٚپ، بہٕ حض کرٕ مشورٕ، کیٛاہ کرٕ بہٕ؟ مشورٕ۔ اتھ منٛز چھا غلط کینٛہہ؟ مشورٕ کرنس منٛز چھا حض غلط؟ أمۍ سُنٛد یہِ ونُن، یہِ اکھ روایت چھِ ونان، أمۍ سُنٛد یہِ ونُن، بہٕ کرٕ مشورٕ، اللہ تعالیٰ ہن کٔر یہِ آیت نازل۔ یہِ چھُ اللہ تعالیٰ سُنٛد فٲصلہٕ کہِ تۄہہِ چھُ تٔمِس سۭتۍ نکاح کرُن۔ تِکیٛازِ یہِ اوس نہٕ عام قصہٕ کینٛہہ۔ اکھ مسلہٕ چھُ اَسہِ سُہ تہِ یِوان، یَتھ منٛز کٲنٛسہِ بٔچی دوٚپ رسول اکرم صلی اللہ علیہ وسلم، فلٲنۍ شخصس سۭتۍ کر ژٕ نکاح۔ تٔمۍ دوٚپ جواب، یہِ چھِ حض تُہُنٛد حُکُم کِنہٕ یہِ چھُ تُہُنٛد مشورٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛازِ؟ تٔمۍ کیٛازِ کوٚر یہِ سوال؟ اگر حُکُم آسہِ، تیٚلہِ چھا اَتھ یورٕ یہِ حض یہِ چویِس چھا اَتھ منٛز؟ مےٚ چھا گُنجٲیِش تہِ؟ گُنجٲیِش چھےٚ۔ وۄنۍ اگر مشورٕ چھُ، تیٚلہِ نہ حض، تِمو کوٚر بیان طور، نہ حض، یہِ چھُ مشورٕ۔ فرمووُکھ، تیٚلہِ نہ حض چھُنہٕ مےٚ تٔمِس سۭتۍ نکاح کرُن۔ یُس تٔمۍ سُنٛد یہِ اِنکار، یہِ کوٚر قبوٗل رسول اکرم صلی اللہ علیہ وسلم۔ تِکیٛازِ یہِ چھُ ذٲتی معاملس منٛز أکِس اِنسانہٕ سُنٛد اختیار، سُے چھُ تٔمِس۔ مثلاً، أسۍ چھِ وٕنکیٚنَس ییٚتنَس بِہِتھ، اَسہِ چھا قہوٕ چیوٚن کِنہٕ چاے، اَسہِ چھا یہِ ترٛیش سِمپل چیٚنۍ کِنہٕ رنگیٖن، یہِ چھُ اَسہِ اختیار، یہِ چھُ اَسہِ مشورٕ، یہِ ہٮ۪کو أسۍ کٔرِتھ۔ مگر ییٚلہِ بطورِ دیٖن کانٛہہ مسلہٕ آسہِ اَسہِ یِوان، پتہٕ آسہِ رمضانس منٛز اجتماع، پتہٕ آسان روزٕ فرض، أتی دپہِ کانٛہہ، "أنِو حظ مےٚ چاے"، أسۍ کیٛاہ ونوس؟ تۄہہِ کیٛاہ حظ پرابلم؟ تُہۍ چھِو نہ حظ روزٕ دار؟ سُہ دپہِ، "بہٕ نہ حظ چھُس نہٕ روزٕ مانان۔" دپوس، یِتھِس نفرس چھِنہٕ أسۍ ترٛیش چاوان، ونو نہ أسۍ یِہوٚے جواب۔ تِکیٛازِ تتہِ چھُ پَے، سُہ چھُ دیٖنُک مسلہٕ۔ ییٚتہِ چھُ پَے، یہِ چھُ دُنیاہُک سُہ مسلہٕ، اَسہِ چھا ترٛیش چیٚنۍ ہۄ کِنہٕ اَسہِ چھِ یہِ، یہِ چھُ اختیار۔ یُتھُے یہِ معاملہٕ گوٚو ہُتٮ۪تھ نکاح کِس بارس، مگر یُس زینب بنتِ جحش سُنٛد نکاح اوس، یُس ییٚتنَس بہٕ عرض چھُس کران، یہِ اوس نہٕ تِہُنٛد سُہ ذٲتی معاملہٕ، یہِ ٲس اللہ تعالیٰ سٕنٛز وحی۔ یہِ اوس رۄبَس اکھ بوٚڑ بارٕ قانوٗن بناوُن کہِ منٛگتس سُنٛد یُس زن نکاح، تٔمۍ سٕنٛز اہلیہ یۄس چھےٚ، ییٚلہِ تٔمِس یہِ منٛگُت ترٛاوِ، تٔمِس سۭتۍ ہیٚکہِ نفر پتہٕ نکاح کٔرِتھ، یعنی مالک پتہٕ نکاح کٔرِتھ، یۄس یہِ منٛگُت اوس۔ گوٚو، ییٚتنَس اوس یہِ شریعتُک فٲصلہٕ۔ توے شریعت کِس فٲصلس پٮ۪ٹھ ییٚلہِ زینبن دوٚپ رضی اللہ عنہا، سۄ کۄس ٲس؟ ہاں؟ جواب چھُو غلط ونان، دٔپِو صحابیہ۔ پۄپھتٕر بیٚنہِ گوٚو سانہِ تالہِ پٮ۪ٹھ۔ اہن حظ، مےٚ ؤنۍتو، ابو لہب کیٛاہ اوس واتان؟ پیٚتٕر، اَسہِ کیٛاہ کَرِ سُہ ما؟ اَسہِ نہ چھُنہٕ اثرٕے کینٛہہ، فٲیدَے کینٛہہ۔ صحابیہ چھےٚ ییٚتنَس۔ صحابیہ چھِ دَپان، بہٕ حظ کَرٕ پانَس سۭتۍ مشوَرٕ۔ بظاہر چھُنہٕ یہِ کٕہٕنۍ تہِ یہِ حظ بوٚڑ بارٕ طوٗفان باسان۔ مگر رۄبَن فرموو، مطلب اوس یِہوٚے کہِ ژےٚ چھُے رسوٗلِ اکرم صلی اللہ علیہ وسلم حُکُم دِوان، ژےٚ چھکھا مشوَرٕ کَرنہِ درٛامٕژ؟ وَمَن یَعْصِ اللَّهَ وَرَسُولَهُ۔ یاد تھاو، یہِ مخالفت کٔر اللہ تعالیٰ سٕنٛز، بیٚیہِ تٔمۍ سٕنٛدِس رسوٗل صلی اللہ علیہ وسلمن ہٕنٛز، فقد ضل ضلالا مبینا، سُہ گوٚو ننہِ گمرٲہی منٛز مبتلا۔ تُہۍ وٕچھِو، ییٚلہِ أسۍ یہِ لفظ نِمو، بہٕ حظ کرٕ مشورٕ، ییٚتنَس چھُ ہُہ معنی پھُٹان تہٕ میون یُس مےٚ معنی ووٚن، تَتھ چھِ مضبوٗطی گژھان۔ تَمہِ دوٚپ نہٕ، بہٕ نہ حظ کرٕ نہٕ۔ یَتھ لفظس تحت چھُس بہٕ وَنان۔ اکھ لفظ چھُ یہِ تہِ آمُت، تَمہِ دوٚپ نہ حظ۔ مگر یُس یہِ لفظ چھُ أعامر نفسی، بہٕ حظ کرٕ پانس سۭتۍ مشورٕ۔ اگر یہِ آیت أتھۍ پٮ۪ٹھ چھےٚ نازل گٔمٕژ، تَمیُک مطلب گوٚو مخالفت چھےٚ، اگر ژٕ سمجھان چھُکھ مےٚ چھِ مشورٕچ گُنجٲیِش۔ نافرمٲنی چھےٚ، اگر ژٕ سمجھکھ مےٚ چھِ یہِ حظ یہِ مشورٕچ گُنجٲیِش، اختیارٕچ گُنجٲیِش۔ اَمہِ پتہٕ ییٚلہِ یہِ آیت اوٚتامَتھ وٲژ، أمۍ دوٚپ، تُہۍ چھِو حظ مےٚ یا رسول اللہ صلی اللہ علیہ وسلم، قد رضیتہ لی منکحا یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو حظ رٲضی؟ وٕچھِو دُبارٕ بیان، ییٚلہِ بوزُن تہٕ مانُن تہٕ زانُن کیٛاہ گوٚو۔ تُہۍ چھِو حظ رٲضی کہِ سُہ گوٚو مےٚ خانہٕ دار، تَس سۭتۍ چھُ مےٚ نکاح کَرُن؟ فرموس، نعم، آ، بہٕ چھُس رٲضی۔ فرموس، تیٚلہِ کیٛاہ؟ اذا لا اعصی اللہ ورسولہ، تیٚلہِ نہ حظ چھَس نہٕ بہٕ اِنکار کَرَن واجِنۍ اللہ تعالیٰ ہَس بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ پوینٹ بوٗزِو تُہۍ اَتھ بارَس منٛز قباحتُک، یُس یہِ اِنسان یہِ رایَن ہٕنٛز کَتھ کَران چھُ کہِ اورٕ آو حدیث مبارک، اورٕ آیہِ آیت کریمہ، یہِ چھُ وۄنۍ اختیارٕچ کَتھ کران، یہِ چھُ وۄنۍ رایَن ہٕنٛز کَتھ کران، یہِ چھُ وۄنۍ مشورن ہٕنٛز کَتھ کران۔ بہٕ وٕچھِ، بہٕ مانا، بہٕ وٕچھِ، مےٚ چلیا، بہٕ وٕچھِ، بہٕ کیٛاہ کرٕ، وغیرہ وغیرہ۔ اکھ واقعہ چھُ سیرتس اندر درج، طبقات ابن سعد اگر أسۍ وٕچھو، یا یِتھے پٲٹھۍ اگر وٕچھو مصنف عبدالرزاق، یِم کِتابہٕ، یِمن منٛز چھُ اکھ تابعیٖنو منٛز اکھ بوٚڑ بارٕ تابعی، ییٚمِس چھُ ناو عامر الشعبی رحمۃ اللہ علیہ۔ یہِ چھُ اکھ جلیل القدر تابعی۔ کیٛاہ اوس أمِس ناو؟ عامر اوس أمِس ناو، نسبت چھِ أمِس شعبی، عامر الشعبی رحمۃ اللہ علیہ۔ یہِ کٕمن منٛز اوس؟ تابعیٖنو منٛز۔ أمۍ سُنٛد واقعہ یُس أسۍ وٕچھان چھِ طبقات ابن سعدس منٛز، اتھ منٛز چھُ سئل عن شیء، تِمن آو کُنہِ مسلس متعلق سوال کرنہٕ عامر الشعبی رحمۃ اللہ علیہ۔ فلم یکن عنده فیہ شیء۔ راوی چھُ کران بیان، اتھ بارس منٛز اوس نہٕ تِمن نِش کِہیٖنۍ۔ کیٛاہ اوس نہٕ تِمن نِش کِہیٖنۍ؟ تِمن نِش اوس نہٕ قال اللہ، یعنی اللہ تعالیٰ سُنٛد فرماوُن، بیٚیہِ قال رسول اللہ صلی اللہ علیہ وسلم، تِمن نِش اوس نہٕ یہِ کِہیٖنۍ۔ شخصن ووٚن، فقیل له، شخصن ووٚن تِمن، قل برأیک، تَلہٕ حظ تُہۍ کٔرۍتو بیان اَتھ منٛز پننہِ رایہِ سۭتۍ۔ وۄنۍ سمجھزیو ییٚتنَس اَکھ کَتھ، یِہوٚے گوٚو سلف، یِہوٚے گٔے سلفیت، یِمے گٔے اسلاف۔ ییٚتنَس سمجھزیو۔ حالانکہ آیت چھےٚ ونان، اگر رۄبہٕ سُنٛد فرمان آو، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم فرمان، تتھ مقابل ٲسۍزیو نہٕ پننہِ رایہِ تہٕ پنٕنۍ اختیارات ونان۔ آیت چھَنہٕ حظ یی ونان؟ تۄہہِ چھا دھیان سارنٕے؟ آیت چھِ یہِ ونان۔ مگر یُس ییٚتنَس یہِ مسلہٕ، یُس یہِ مثال چھِ، یہِ چھِ امہِ کھۄتہٕ بٔڑ۔ مثال چھِ، أمِس شخصس آو وننہٕ، عامر الشعبی رحمت، أتی ترِ تۄہہِ فکرِ تِہُنٛد مزاج کیٛاہ اوس، تِہُنٛد طریٖقہٕ کار کیٛاہ اوس۔ تِمن آو سوال کرنہٕ، تِمن نِش ٲسٕے نہٕ کانٛہہ آیہ کریمہ، کانٛہہ حدیث شریفہ۔ اگر کانٛہہ آیہ کریمہ چھُنہٕ یا حدیث شریف چھُنہٕ، اتہِ نسن اگر أسۍ پنٕنۍ راے ونو، باسان چھا چلہِ کِنہٕ نہ؟ نہ حظ، تۄہہِ نہٕ جوابٕے کانٛہہ۔ باسان چھا چلہِ کِنہٕ نہ؟ آیہ کریمہ چھُیی نہٕ، حدیث شریف چھُیی نہٕ، وۄنۍ زن ونہٕ بہٕ اتہِ نس، مےٚ حظ چھُ باسان یِتھ پٲٹھۍ، بظاہر چھُ باسان پرواے چھُنہٕ۔ اگر وۄنۍ آیتِ کریمہ آسہِ، حدیث شریف آسہِ، تتھ مخالف ہٮ۪کوٕ راے ؤنِتھ؟ سُہ بوٗز اَسہِ تَمہِ سۭتۍ کیٛاہ چھُ اِنسانس گژھان، سُہ بوٗز اَسہِ۔ مگر اسلافن ہٕنٛز وٕچھِو تُہۍ بیدٲری۔ عامر الشعبی رحمتہ اللہ علیہ چھُ شخص ونان، "قل برأیک"، تَلہٕ حظ تُہۍ کٔرۍتو پننہِ رایہِ سۭتۍ کینٛژھا بیان، تُہۍ کٔرۍتو پننہِ رایہِ سۭتۍ کینٛژھا بیان۔ بظاہر چھُ باسان کہِ وۄنۍ رایہِ چھےٚ گُنجٲیش، کینٛہہ چھُنہٕ، برونٛٹھ کُن پکناوو، دپو قرآنٕچ آیت میج نہٕ، حدیث شریف میوٗل نہٕ، یہِ چھِ عامر الشعبی سٕنٛز راے، پرواے چھُنہٕ کینٛہہ۔ پتہٕ ییٚلہِ آیت میلہِ تُکنُے گژھو، حدیث شریف میلہِ تُکنُے گژھو، مس کانٛہہ تیُتھ کُفر گژھِ نہٕ اتھ منٛز کینٛہہ، ما حظ گژھِ؟ فرمان عامر الشعبی رحمۃ اللہ علیہ، فرمان، "وما تصنع برأیی"، ژٕ کیٛاہ کرکھ میانہِ رایہِ؟ ییٚمِس شخصس تابعی سٕنٛز راے، تابعی سٕنٛز راے آسیا کینٛہہ ویلیو کِنہٕ نہ؟ آز چھُ اَسہِ آسان کانٛہہ طالبہِ علم تہِ، أسۍ چھِ علاقس منٛز تٔمۍ سٕنٛزِ رایہِ تہِ واریاہ ترجیح دِوان۔ مگر تُہۍ وٕچھِو اسلافو کِتھ پٲٹھۍ کٔر یتھ دیٖنس رٲچھ۔ تابعی سٕنٛز راے کۭژاہ ویلِڈ آسہِ ہا، بیٚیہِ اوس نہٕ یورٕ قرآنِ مجیدس تہٕ حدیث شریفس مخالف تہِ گژھان۔ دپان، "ماذا تصنع برأیی"، ژٕ کیٛاہ کرکھ میانہِ رایہِ؟ "بل علی رأیی"۔ ترجمہٕ کرُن چھُ مُشکِل، مگر یوٚتام نہٕ وَنو، توٚتام یی نہٕ سمجھ۔ ژےٚ چھی پیشاب کرُن میانہِ رایہِ پٮ۪ٹھ؟ کُس فرماوان؟ تابعیٖنن منٛز جلیل القدر تابعی امام شعبی رحمۃ اللہ علیہ۔ فرمان، ژےٚ چھا پیشاب کرُن میانہِ رایہِ؟ یہِ گوٚو تتھ مسلس منٛز یتھ منٛز تِمن آیت تہٕ حدیث اوس نہٕ اتہِ۔ وۄنۍ اگر آیت تہٕ حدیث یورٕ کنٮ۪تھ آسہِ ہا، تتھ معاملس منٛز کوٗتاہ آسہٕ ہن تِم تتھ منٛز محتاط۔ مثال اکھ ونہٕ بہٕ تۄہہِ، امام احمد بن حنبل رحمۃ اللہ علیہ ہٕنٛز۔ تِمو کوٚر أکِس شخصس، أکۍ شخصن کوٚر تِمن سوال، دوٚپنکھ، بہٕ حظ چھُس یِم علماہن ہٕنٛزن رایَن ہٕنٛز کِتابہٕ لیکھان، تُہۍ کیٛاہ حظ چھِو اتھ متعلق مےٚ مشورٕ دِوان؟ یہِ شخص ووٚن، دوٚپُن، امام احمد بن حنبل رحمۃ اللہ علیہ فرموو أمِس جواب، فرموس، "علیک بالآثار والاحادیث"۔ فرموس، نہ، رایہِ وایہِ نہٕ، ژٕ کر کٲم، ژٕ رٹ آثار، ژٕ رٹ احادیث، یعنی فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ رٹ تِم۔ ییٚلہِ تِہُنٛد فرماوُن وٕچھو، تَتہِ تَمیُک مطلبٕے گوٚو، ژٕ رٹ قرآنِ مجیٖد، بیٚیہِ رٹ احادیث مبارکہ۔ یہِ شخص ووت یورٕ، دوٚپُن، "ان عبداللہ بن مبارک کتبہا"۔ دوٚپُن، یہِ حظ، یہِ چھُ اَسہِ عبداللہ بن مبارک رحمۃ اللہ علیہ۔ عبداللہ بن مبارک چھُ سُہ اکھ شخص، تۄہہِ چھا زانٛہہ سیرت تِہٕنٛز بوٗزمٕژ؟ انتہٲیی زیادٕ بدنصیٖب چھِ أسۍ، ییٚلہِ نہٕ أسۍ اسلافو منٛز کینٛژن اہم شخصیاتن ہٕنٛز سیرت پرو۔ تِمن منٛز چھُ عبداللہ بن مبارک، تِمن منٛز چھُ حسن بصری، تِمن منٛز چھُ امام اوزاعی، یِم زن باقٕے مشہوٗر محدثیٖن تہٕ فقہا چھِ، تِم چھِ طالب علم ٲسِتھ، بہٕ چھُس تِمن بعد عرض کران۔ تِمن منٛز چھُ سعید ابن المسیب رحمۃ اللہ علیہ۔ تِمن منٛز چھُ امام لیث بن سعد رحمۃ اللہ علیہ۔ تِمن منٛز چھُ سفیان ثوری رحمۃ۔ یِم چھِ تِم یِمن أسۍ ونان چھِ تابان اسلافن منٛز علماء۔ یِمنٕے منٛز چھُ عبداللہ بن مبارک رحمۃ اللہ علیہ۔ یِہٕنٛز سیرت گژھِ اَسہِ ضروٗر پرٕنۍ۔ یہِ چھِ سۄ شخصیت علماہن منٛز، اسلافن منٛز، یتھ باسان چھُ جورٕ چھُنہٕ۔ تِہُنٛد تقویٰ، تِہٕنٛز پرہیزگٲری، تِہُنٛد باقٕے۔ مگر ونان یہِ سائل امام احمد بن حنبل رحمۃ اللہ علیہ، دپان چھُکھ، یُس حظ یہِ امام عبداللہ بن مبارک رحمۃ اللہ علیہ چھِ، اَسہِ حظ وٕچھ تِم کینٛہہ کِتاب لیکھان، یتھ منٛز تِم لیکھان علماہن ہٕنٛز کینٛہہ رایہِ تہِ۔ تِم لیکھان علماہن ہٕنٛز رایہِ۔ جواب بوٗزِو، فرمان امام احمد بن حنبل رحمۃ اللہ علیہ، فرماوان، ابن المبارک لم ينزل من السماء۔ اگر تُہۍ عبداللہ بن مبارک رحمۃ اللہ علیہ ہٕنٛز سیرت پٔرِو، اَکہِ لٹہِ بوٗزِو نا کُنہِ مجلسہِ منٛز، مٲنِو تُہۍ، تۄہہِ گژھِ پتہٕ واریاہ فخر پننِس پانس پٮ۪ٹھ کہِ اَسہِ چھا یِتھۍ اسلاف۔ انسان چھُ، یتھ أسۍ ونان چھِ، آب آب گژھان یِمن یِتھٮ۪ن ہِوٮ۪ن شخصیاتن ہٕنٛز سیرت بوٗزِتھ۔ مگر امام احمد بن حنبل فرمووُکھ، ابن مبارک چھُنہٕ آسمان پٮ۪ٹھ نازل گوٚمُت۔ تِمو کیٛازِ فرموو عبداللہ بن مبارک چھُنہٕ آسمان پٮ۪ٹھ نازل گوٚمُت؟ نعوذ باللہ۔ تِم چھا یژھان تِہنٛز گُستٲخی کرٕنۍ؟ تِم چھا تِہنٛز شان یژھان گِراوٕنۍ؟ حاشا وکلا۔ تِم چھِ یژھان یہِ، یُس زن تِمو برونٛٹھ کُن فرمووُکھ، انما امرنا ان ناخذ العلم من فوق۔ أسۍ نہ چھِنہٕ عبداللہ بن مبارک رحمۃ اللہ علیہ بیٚیہِ تِہنٛزن جمع کرِمژن رایَن ہُنٛد پیروی ہُنٛد حُکم دِنہٕ آمٕتۍ۔ أسۍ حظ چھِ حُکم دِنہٕ آمٕتۍ ہیٚرِ علم رٹُن۔ ہیٚرِ علم گوٚو قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے اسلافن اوس زبردست غیرت اتھ خٲطرٕ۔ یُس تُہۍ یہِ سیرت پٔرِو، بوٗزِو یِم اجتماعاتن منٛز ذکرِ خیر رسول اکرم صلی اللہ علیہ وسلم، اسہِ اندر لاسٹس کیٛاہ چھُ امیُک نچوڑ؟ نچوڑ چھُ یہِ کہِ اسہِ گژھِ تعارف گژھُن رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ گژھِ اسہِ تِہنٛز عظمت سانٮ۪ن ذہنن منٛز یہِ حظ یہِ راسخ گژھٕنۍ۔ ییٚلہِ عظمت گٔے، پتہٕ گژھِ اسہِ تِہنٛدِس اتباعس خٲطرٕ غیرت پٲدٕ گژھُن۔ پتہٕ ییٚلہِ غیرت گوٚو، اسہِ گژھِ پتہٕ ایرا گیرا، نتھو کھیرا، تِہنٛز پیروی سۭتۍ گژھِ اسہِ من ڈلُن بمقابلہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ کتھ سمجھ یِوان؟ یعنی اگر اکھ انسان یہِ ونہِ یورٕ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم، اورٕ ونٮ۪س کانٛہہ شخص، فلٲنۍ صٲب چھُنہٕ حظ یِتھ پٲٹھۍ، ییٚمہِ دۄہ اسہِ یہِ بد بو یی، پتہٕ دِمو أسۍ نستہِ تھوٚپ أمۍ سُنٛد یہِ کلام بوٗزِتھ، تمہِ دۄہ توٚر اسہِ فکرِ سیرت کیٛاہ چھےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو غیرت آسُن تِہنٛدِس اتباع تہٕ تِہنٛدِس فرموداتن خٲطرٕ۔ مگر وۄنۍ چھُنہٕ یہِ سیرتُک، امیُک یہِ پیروی ہُنٛد جذبہٕ چھُنہٕ گژھان نٮ۪مازِ منٛز اَتھٕ ہیوٚر تہٕ بۄن گنٛڈنہٕ سۭتۍ، یہِ چھُنہٕ امیُک گژھان۔ یہِ چھُ، ییٚلہِ أسۍ وٕچھان چھِ بٔڑۍ بٔڑۍ معاملات، عقاید، پتہٕ عبادات، پتہٕ معاملات، پرٛٮ۪تھ کُنہِ زندگی ہٕنٛدِس معاملس پٮ۪ٹھ گژھِ آسُن یاد اَسہِ کہِ کیٛاہ چھِ سیرت رسول اکرم صلی اللہ علیہ وسلم۔ اکھ مثال پیٚیہِ مےٚ فوراً یاد، بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ مےٚ چھُ حال حالٕے اکھ شخص ونان، دوٚپُن، فلٲنۍ نفر حظ چھُ اَسہِ، أمِس نہ حظ چھُنہٕ بچہِ وچہِ کِہیٖنۍ، أمِس نہ حظ چھُنہٕ بچہِ کِہیٖنۍ۔ مےٚ اوس، اچھا، نہ، أمۍ سٕنٛدِس وراثتس کیٛاہ گژھِ؟ مےٚ دوٚپ، وۄنۍ کُس چھُس پتھ کُن؟ دوٚپُن، پتھ کُن حظ چھِ خانٛدارِ۔ مےٚ دوٚپ، اچھا، بیٚیہِ چھُنہ أمِس وارثو منٛز کٕہٕنۍ؟ دوٚپُن، نہ حظ، کٕہٕنۍ نہ حظ۔ مےٚ دوٚپُس، اچھا، توتہِ کانٛہہ رشتہٕ دارا؟ دوٚپُن، بیٚنہِ بٲے حظ چھِ زٕ ژور۔ بہٕ گوٚوُس حیرتن۔ بہٕ چھُس تٔمِس اکھ کرٛیڈِٹ اکھ دِوان کہِ تِمن آسہِ نہٕ پتہ، بہٕ چھُس نہٕ تِمن طنز کران، بہٕ چھُس بدل اکھ پویِنٛٹ اکھ وننہٕ خٲطرٕ تۄہہِ۔ سُہ گوٚو مےٚ بیٚکِس جایہِ بیٚکہِ دۄہ زیادٕ واضح، اَکہِ دۄہ بیمِناہَس منٛز۔ اکھ شخص ووت، دوٚپُن، مےٚ حظ چھِ یِتھ پٲٹھۍ خانٛدارِنۍ، بچہِ چھِ مےٚ یِتھ پٲٹھۍ، کوٗر یہِ کیٛاہ تامَتھ۔ اَمہِ پتہٕ ؤنۍتو میٲنِس وراثتس کیٛاہ گژھِ؟ مےٚ دوٚپُس، چٲنِس وراثتس منٛز میلہِ چانہِ خانٛدارنہِ ٲٹھِم حصہٕ، کورِ یِم ژےٚ زٕ چھے یا ترٛےٚ، تِمن میلہِ پتہٕ 60%، باقٕے یہِ بچو، یہِ 33% بیٚنہِ بٲے چھی، ژٕ حظ میلہِ تِمن۔ یُتُے میون ونُن، یہِ گوٚو کھڑا۔ ہے، تُہۍ چھِو حظ مےٚ ونان بیٚنٮ۪ن باین دیُن؟ ہے، تِمو حظ چھِ مےٚ وُمرِ تکلیٖف واتنٲومٕتۍ، یہِ کوٚرمُت، یہِ کوٚرمُت۔ مےٚ کوٚر وۄنۍ اَتہِ نَس اکھ مزاحیہ جواب، یُس أسۍ مولوی اکثر دِوان چھِ۔ مےٚ دوٚپُس، تیٚلہِ کٔرِو تُہۍ کٲم، تُہۍ ییٖزیو آیندٕ جُمعہس پٮ۪ٹھ، توٚتامَتھ کَرٕ بہٕ اَتھ بدلاونٕچ کوٗشِش۔ یہِ چھُ وٕچھان، یہِ کیٛاہ دٔلیٖل چھِ۔ یہِ سیٖرت چھِ تَمہِ دۄہ فِکرِ تران، ییٚمہِ دۄہ أمِس لاولدس دَپو، چٲنۍ وراثت چھِ چانٮ۪ن بیٚنٮ۪ن تہٕ باین نِنۍ ژےٚ پتہٕ۔ یا أمِس چھِ کوٗر اَکٲے، دَپوس، تٔمِس میلی چٲنۍ نٮ۪صٕف پراپرٹی، نٮ۪صٕف میلی چٲنِس بٲیِس۔ یا چھِ أمِس زٕ کورِ، بہٕ چھُس صرف شُرٮ۪ن ہٕنٛز کَتھ کَران، تَتھ منٛز چھِ بیٚیہِ تہِ وٲرِث آسان۔ أمِس چھِ نَتہٕ زٕے کورِ، أمِس چھِ دَپان أمِس، تِمَن حظ میلہِ 60%، 33% حظ میلہِ چانٮ۪ن بیٚنٮ۪ن باین۔ تَمہِ دۄہ کیٛاہ یہِ دَپان؟ وُمبرِ اوسُس زینان بہٕ، تِم ٲسۍ کَران عٲش، نہ مےٚ سۭتۍ سلام، نہ خٲر پٲٹھۍ، نہ کانٛہہ چیٖز۔ آز چھِم دَپان مولوی دِ تِمَن۔ یہِ چھا مولوی سُنٛد فٲصلہٕ کِنہٕ رۄبہٕ سُنٛد؟ اذا قضى الله ورسوله امرا۔ بیٛاکھ شخص چھُم نیران اخبارس دِنۍ، ہسا مےٚ درٛاو فلٲنۍ بچہِ نافرمان، بہٕ نسا دِمے نہٕ تٔمِس حصے۔ کیٛازِ؟ أمۍ کٔر نہٕ مےٚ فرمان بردٲری۔ ژےٚ کتھ کِتابہِ منٛز پوٚرُتھ یہِ فرمان بردٲری یُس کرِ تٔسۍ چھِ دِنۍ وراثت؟ کتھ کِتابہِ منٛز پوٚرُتھ؟ یہِ کوٚر ربن تقسیٖم کوٚر تٔمۍ۔ تٔمۍ تھوٚو یہِ بٲگرٲوِتھ۔ فرمان بردٲری تہٕ نافرمٲنی، یہِ چھُ بچن ہٕنٛدِ یہِ حظ خوش نصیٖبی تہٕ بد نصیٖبی ہُنٛد معاملہٕ۔ روٗد مسلہٕ وراثت، سۄ بٲگرٲو ربن، نہ کہِ ژےٚ۔ ژےٚ تہٕ مےٚ تام اگر آسہِ ہا، أسۍ کرہو، نتہٕ نِمہو أسۍ توٗرۍ قبرِ منٛزٕے۔ أسۍ نے شُرٮ۪ن تہِ دِمہو۔ اس لیے تِتھٮ۪ن موقعن پٮ۪ٹھ چھِ ییٚلہِ یہِ، واللہ مےٚ کٔرۍزیو معاف، راتھٕے اوس مےٚ اکھ شخص ونان، اہلِ حدیث سُنٛد، دوٚپُن، پریشان گٔے۔ دوٚپُن، لاسٹس پیٚیہِ سٕژن اَنٕنۍ۔ مےٚ بوٗز یہِ راتھٕے پرٛیکٹِکل، مےٚ ٲس نہٕ وٕنِس تام یہِ پَیی۔ ہاں، بُڈیوس بہٕ تہِ یہِ باز بوٗزۍ بوٗزۍ تہٕ پٔرۍ، مگر مےٚ ٲس نہٕ راتھ تام یہِ پَے۔ أسۍ ٲسۍ بوزان، ہتہٕ حظ جہیزس منٛز حظ پیٚیہِ مےٚ پتہٕ سٕژنہِ ہٕنٛز پنداوٕ دِنۍ۔ راتھ بوٗز مےٚ کہِ یہِ واقعی چھِ پٮ۪وان کورِ مالٮ۪ن سٕژن اَنٕنۍ۔ خصوٗصی سٕژن چھِ سۄ آسان، یۄس جہیز کِس اتھ لعنت کِس ٹھیلس منٛز چھِ تھاوٕنۍ۔ تمہِ دۄہ گژھِ سیرتُک ثبوت دیُن انسان۔ چھا یہِ طریٖقہٕ کار ہیٚچھنومُت کہِ یہِ نہٕ سٕژن یی ورٲے یی یور کوٗر؟ دوٚپُن، سٕژن حظ پیٚیہِ لاسٹس، مٔشِتھ حظ ٲس سٕژن گٔمٕژ، سۄ تہِ حظ پیٚیہِ پتہٕ اَنٕنۍ۔ پتہٕ ووٚنُن سورُے سُہ لِسٹ تِمن چیٖزن۔ مےٚ دوٚپمَس، مےٚ وَن، اَسہِ چھُ ؤرٕک شاپ بُتھِ 18 جوٗن بیمِناہَس منٛز نِکاحَس مُتعلِق۔ مےٚ وَن، کیٛاہ کیٛاہ پیوٚو اَنُن۔ اگر تَتہِ وٕچھِو تُہۍ کیٛاہ کیٛاہ پیوٚو اَنُن، تۄہہِ گژھِ واریاہ شرم گژھِ تۄہہِ۔ بہٕ چھُس حیرت کران تٔمِس اِنسان سٕنٛدِس غیرتَس پٮ۪ٹھ۔ ہاں؟ أسۍ چھِ وٕچھان غریٖبی تہِ، أسۍ چھِ وٕچھان واریاہ کمزور تہِ لوٗکھ۔ بس وٕچھان حیرت کران، سٕژن کۭتِس یی پتہٕ، یۄس یہِ واریاہ قۭمتی آسہِ، یہِ کۭتِس یی؟ کۭتِس یی؟ سُہ کوٗتاہ بوٚڑ بیٚچھِ وُن گژھِ آسُن، یُس اتھ سٕژنۍ تہِ آسہِ ہلم دٲرِتھ پیاران۔ کوٗتاہ بوٚڑ بیٚچھِ وُن گژھِ آسُن۔ کیٛاہ سمجھمٕژ چھِ تٔمۍ سیٖرت؟ اس لیے یِتھٮ۪ن موقعن پٮ۪ٹھ چھِ آسان سیٖرتس واتُن۔ باقٕے کانٛہہ دَپہِ، بہٕ حظ چھُس، مےٚ کٔرۍزیو معاف، یہِ چھَنہٕ گُستٲخی کینٛہہ، اللہ تعالیٰ کٔرِن رحم اَسہِ، سانٮ۪ن گۄنہَن کٔرِن مغفرت۔ دَپہِ نہ حظ، اگر تھوڑا اَتھٕ بۄن ووت، بہٕ چھُس تِمن حُکمِ کُفر دِوان۔ مگر یِم زَن بٔڑۍ بٔڑۍ معاملات چھِ، تِمن آسہِ گرٛۄکھ والان، یہ صحیح نہیں۔ اس لیے سیٖرتس منٛز ییٚلہِ أسۍ عملی سیٖرتٕچ کتھ کرو، تتہِ چھُ گۄڈٕ وٕچھِنۍ اَسہِ بٔڑۍ بٔڑۍ معاملات، پتہٕ یِمو انشاءاللہ لۄکٹٮ۪ن لۄکٹٮ۪ن معاملاتن کُن تہِ۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت، سُہ دِیِن اَسہِ رسول رحمت صلی اللہ علیہ وسلم عظمت سمجھنُک توفیق، تِہٕنٛز پیروی کرنُک توفیق، بیٚیہِ یِم پتھ کُن غفلت گٔے، خٲمی گٔے، کوتٲہی گٔے، وٕنکیٚنس تہِ یِم اَسہِ اندر جہالت چھےٚ، غفلت چھےٚ، رۄبا تِمن سارنٕے کر معاف، بیٚیہِ کر یہِ سون سمُن قبوٗل۔ یِم تہِ یور آے ییٚتہِ یا دوٗر دوٗر پٮ۪ٹھ، رۄبا تِہُنٛد یہِ سمُن کر قبوٗل۔ اَسہِ چھُ اکھ صاحبن چھُ سفرِ محموٗدس پٮ۪ٹھ روانہٕ گژھُن، رۄبا تِہُنٛد سفر بناو سہل تہٕ آسان، رۄبا تِمن کر حج مبروٗر عطا۔ کنگنس منٛز چھِ اَسہِ اکھ خاتوٗن، یِمن حجُک تہِ پروگرام تہِ چھُ، وٕنکیٚس چھِ بیمار۔ دعا کرو رۄبا تِمن کر شفایہِ کامل عطا، تِمن کر شفایہِ عاجل عطا، تِمن کر یہِ حج مبروٗر نصیٖب، بیٚیہِ کر تمام عازمین حجن ہٕنٛز یہِ زیارت قبوٗل۔ وآخر دعوانا أن الحمد لله رب العالمين.